قرآن کریم شو اللہ تعالیٰ بیان کر فذکرونی شباش تجگری پر فذکرونی اذکرکم اشکرولی ولا تکفر سورة البقرة فذکرونی حکم چی اللہ سبحانہ وتعالیٰ میں یوں بندو اذکرونی میون ذکر کریو میون ناو ہی پنس دماغ دلس ادر کرو میون یاد پد یاداشت مز تھو پنس اذکرکم بکر تہد ذکر گوڈی چھ وچ رب دپن فذکرونی تس میون ذکر کرو تک من گو ذکر کرو جمعہ دہ چھ سری جمع گھن مسجد مزہ جمعہ دہ اس خطبہ جمعہ چھ خطیب پر تک تہ آور ذکر یا ایھا الذین آمنو اذا نودی للصلاۃ من یوم الجمعہ ایمان والو یم سات ناد اس من جن کندو جمعہ کی دو فسعوا الى ذکر اللہ دو ازو تمن و سجو کرن اللہ تعالی سے ذکر کوئی تزن پسو ہت از اتنے مجلس میں ذکر چاس کرے کی اتن کتا ذکر ہو یعنی خطیب سود خطب بوزیو بیکہ یہ نہیں اصل جمعہ بالکل سوز مقصد گو یم سات اس قران ذکر شین کرن احادیث مبارکہ چ بیان کرن شرح چ تم کرن علماء چ سچناون دین اور اچ چ تس یاد اتنا حضرت محترم فضیلت شیخ اسد اللہ مدنی صاحب حفظہ اللہ علیہ عالم دین میں متعلق یہ والله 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 شام تاج گندن والله وانو تل دگس کام والله یہ بالله یہ چن صحیح کی مش لک وٹی درجو طالب العلم طلاب العلم لک وٹی درجو طالب العلم ہر لحاظ والله والله العظیم على كل حال یہ مس علماء چھ دین ہشنا سر اساتذہ یم سات تم دین ہشنا قران پڑھن یم سات تم وضو ہشنا ہن تہ غسل ہشنا ہن تہ کان دے پتہ سے وضو آب چ کتھ کرن نڑن مس کتھ کرن نمچ کتھ کرن تجھ پتہ یہ چھرب سن ذکر کیا یہ چھرب سن ذکر اچھا یہ دین موجب ہشن نڑن مس گنا ات یم چھ نام ٹینڈن پیٹھ چھ برابر کھن وٹن تن اسن بو چھل پتہ ات چھل نڑی چھل چھ نام تہ کھانا بہت میں نے رب سن ذکر کر مے کر نمن ہن کت مے کر کھن وٹچ کت کشر پہ مسل کت مگر یہ کیا مراد چھ کت کر یہ چھلن کت یہ چھ وضو کت وضو کس سے تعلق تھی نماز سے نماز کس سے تعلق تھی اللہ تعالی سے حکم سے خلاص یہ ڈائریکٹلی انڈرلی کر سن ذکر چھ یعنی یہ انسان دین سے ہچ ذکر سن ذکر چھ تو جو گری کتاب پڑھن اردو پہ انگلش پہ اور کشکشی پر عربی پر دینی کتاب کا پڑھا مطالعہ رسالہ سے مطالعہ کر دینا خلاصی کیا چھوٹے کر ذکر اللہ انشاء اللہ تعالیٰ ذکر کر اگر تولن وول چھنا کہا تولن ایک طرف چھو گنڈ تو تراون سو بے طرف چھو پرما ایم بجوز بار بار دیوان ترکڑی ات میزان اس نزگیت پر پتلن بے پتلن کیا تھا ایم سے تراون بے رسائیت پتلن بے مثال زہری طور چھے ذکر کر رو یہ ٹوٹل 0% دل پڑھن کی بار بار دن کنڈس پہ نظر ہت دن پرکٹ نظر ہت دن پرمانس نظر پہ دن بیت بیلنس نظر کی یہ کنڈ تھوڑا بہت پرمانن کن یہ گھس کن گھن ڈاؤن سودا سودا کن تو یہ کیا چھ بار بار پہ بے رد حالانکہ ہوں کن بہت کس خریدار کتن بہت تمہ کنڈ ات بچہ بول بہت مگر یہ دکاندار بچار دن نظر تو نظر تہ پتہ یہ ذکر کت پہ یہ کیا دن کنڈس نظر امی چھ دماغ مز تہ سوچ گئی مے گھس برابر گھن بہت امس نقصان کرن کیا ویل للمطففین تطفیف کرن وال چھوئن تولن والن خطر سن و گو امس چھ زی مز کہ دلس مز اخ سوچ امس کہ مجھے قیامت کے دن کھڑا گھن
اللہ تعالیٰ سٕنٛدِس دربارس منٛز کیٛاہ چھُ حِساب و کِتاب. ظٲہری طور ووٚن نہٕ أمۍ دِل تہِ نہ زیٚیہِ اللہ, بٔلکہِ أکِس تصورس منٛز چھُ یہِ لۄکٕٹۍ دِوان نظر, کیازِ نہ حظ چھُن گژھُن تُلُن تیُتھ پگاہ کیٛاہ دِمہٕ رۄبس برونٛہہ کِنۍ جواب. أمۍ ووٚن نہٕ زیٚیہِ پٮ۪ٹھ تہِ اللہ تعالیٰ کِہیٖنۍ, مگر بہٕ چھُسو دَپان یہِ چھُ 100% کَتھ پٮ۪ٹھ, کیازِ ذِکر چھِ مُراد ٹُو رِمیمبر اللہ, اللہ تعالیٰ یاد کَرُن. سُہ ڈیریکٹلی تُہۍ کٔرۍ تون یاد یا اِنڈیریکٹلی کٔرۍ تون تُہۍ یاد, خلاص اَتٮ۪ن کیاہ چھُ مُراد, تُہۍ چھُو اللہ تعالیٰ سٕنٛز کَتھ. ییٚلہِ تُہۍ کٔرِو نہٕ اللہ تعالیٰ سُنٛد ذِکِر, رۄب دَپَن اَذکُرُکُم, بہٕ کَرٕ تُہُنٛد ذِکِر. سبحان اللہ العظیم, کٲشِر پٲٹھۍ چھِ أسۍ وَنان ژٕ کَر میانہِ میانہِ, بہٕ کَرٕ چانہِ چانہِ. اصوٗل اللہ تعالیٰ اَذکُرُونی, میانہِ بنٛدا ژٕ کَر میون ذِکِر, ژٕ ہیٚم میون ناو. اَذکُرُکُم, بہٕ کَرٕ چون ذِکِر, بہٕ ہیٚمہٕ چون ناو. اَما تہِ کیاہ مانہٕ, گوٚو میون ناو کِتھ پٲٹھۍ اللہ تعالیٰ. حدیث بارکس منٛز چھُ اِن ذکرنی فی ملئن ذکرتہُ فی ملئن خیر منہُ. اللہ تعالیٰ چھُ فرماوان ییٚلہِ بنٛدٕ چھُنہ میون ذِکِر کران کٕمن اندر, خلقن اندر, مطلب بہٕ أچھ وٕنکیٚس پانہٕ ذِکِر کران کٕمن اندر چھُس بہٕ کتھ کران, مطلب اکھ عام اِنسان حظ چھُ تۄہہِ حضراتن برونٛٹھ کٔنۍ, تُہۍ تہِ چھُو اِنسان چھُ نہٕ حظ, بہٕ تہِ چھُس اکھ ؤسِتھ درجُک اِنسان, رِیاض چھُ کران ذِکِر اللہ سبحانہ و تعالیٰ تۄہہِ برونٛٹھ کٔنۍ, فی ملئن یعنی خلقن برونٛٹھ کٔنۍ. اگرے کرن وٲلۍ سٕنٛز نیت چھِ نہ خٲلِص لیوٚل چیٖز قریٖب, تُہنٛز نیت چھِ خالِص کٔدِ خٲطرٕ, تُہۍ چھُو نہٕ تُہنٛدِس ذِکرس نہٕ وٕنکیٚس وجیٖل کٔرِو رۄب سٕنٛدِ رضا خٲطرٕ چھُ تَتٮ۪ن ماشاء اللہ بِہِتھ, خلاص تُہۍ چھِو مطلب تُہُنٛد ذِکِر کُس کٔرِو. اللہ تعالیٰ وَنان ذکرتہُ فی ملئن خیر, بہٕ چھُس کران اللہ تعالیٰ دَپان بہٕ چھُس کران أمِس شخصس ہُنٛد ذِکِر یِم أمۍ سٕنٛدِ کھۄتہٕ بہتر مخلوقات چھِ أمِس أنٛدۍ أنٛدۍ بِہِتھ, یعنی تِم کٕم چھِ ہیٚرکِنۍ فرشتہٕ ملائکۃ المقربون, تِمن اندر چھُ آسان اللہ تعالیٰ میون تہٕ تُہُنٛد ذِکِر کران, ہر أکِس ذِکِر کران وٲلۍ سُنٛد ذِکِر کران کِتھ پٲٹھۍ, یا فلان, یا جبرائیل, ویا میکائیل, ویا اسرافیل, ویا ملک الموت, ویا فلان, ویا فلان من الملائکۃ, اتسمعون؟ اے جبرائیل صبح, اے اسرافیل صبح, اے میکائیل صبح, آلو کچھ دِو اللہ تعالیٰ عین کَتہِ چھِ دِوان آلو, علی العرش پنٛنِس عرشَس پٮ۪ٹھ, یا جبرائیل لبیک وسعدیک یا لبیک, یا اسرافیل لبیک وسعدیک یا لبیک, یا فلان ویا فلان ویا فلان, اے فلان فلان فرشتہ لبیک یا ربنا لبیک, اتعرفون فلان ابن فلان في مكان كذا وكذا يذكر للآل, لا حول ولا قوة الا بالله. جبريل كان ديون كاز, اسرافيل كان ديون انز كاز شو حكم فلان جنازة فلاني شكل فلاني سو نيچو انز فلاني جاي ميون ذكر كرن ميكس يكو شو كرن ذكر تو عرش مجيد رب شو تهند ناو هيون تُہنٛدِ مکان یَتھ جگہِ تُہۍ ذِکِر چھُو رۄب سٕنٛدۍ کَران فلٲنی جایہِ چھِ میون ذِکِر وٕنکیٚس فلٲنی میون بَد کَران, ناو ہَسا چھُ جبرائیل صٲب یِتھ پٲٹھۍ, اسرافیل صٲب یِتھ پٲٹھۍ, اور فلٲنی جگہ, لا حول ولا قوۃ الا باللہ. ییٚتہِ چھُ بعض اوقات کٲنٛسہِ آفِسَرَس کُنہِ ساتہٕ تۄہہِ منٛز کانٛہہ دَپان دَپان حظ بہٕ اوسُس فلٲنی جایہِ, پَتہٕ حظ اوس تَتٮ۪ن چون ذِکِر چَلان, ذِکرِ خٲرٕے کَتہِ حظ نہ فلٲنی بٔڑِس آفِسَس منٛز اوسُس بہٕ کَتہِ تام سیکرٹریٹَس اَندَر وغیرہ وغیرہ وغیرہ, پَتہٕ اوس تَتہِ چون ذِکِر چَلان, مطلب تۄہہِ منٛز یہِ کٲنٛسہِ آفِسَر سُنٛد وَنان تُہۍ چھُو پرٛیٖویَسلی آفِسَر روٗدمٕتۍ ڈِپاٹمٮ۪نٛٹَس منٛز اَکھ جَہاز بینٛک پٮ۪ٹھ روٗدمٕتۍ یا وَٹ اٮ۪وَر کینٛہہ اٮ۪مپلاے روٗدمٕتۍ یا نارمَل چھُو تۄہہِ ویسے محلَس اَندَر کانٛہہ تھاوان کانٛہہ ڈِگنِٹی, سو تُہُنٛد ذِکِر چھُ کُنہِ جایہِ کیٛاہ گژھان, اِنسان کیٛاہ چھُ أنٛدٕرۍ کِنۍ کَران محسوٗس, پرٛاوُڈ اَکھ چھُنہ کَران اَتھ کیٛاہ ٲسۍ وَنان سُبحان اللہ, حالات تِم تہِ چھِ اَسہِ خاصٕے یِم ذِکِر ٲسۍ نہٕ تُہُنٛد کَران چھِنہٕ حظ, نہ حظ بہٕ گوٚژھ اوترٕ سکوٗل تہٕ پَتہٕ ٲسۍ تِم ٹیٖچَر پرٛنسپٕل صٲب دَپان نہ حظ سُہ بَچہِ اوس ییٚتہِ پَران, سُہ اوس بَڑٕ قٲبِل بَچہِ, سُہ اوس بَڑٕ اَصٕل بَچہِ, شریٖف بَچہِ, ڈِسپٕلِن بَچہِ وغیرہ وغیرہ, تۄہہِ کیٛاہ چھُو پانَس باسان تہٕ خوشی چھِنہ گژھان, مطلب اِنسان چھُ فِطرت گژھان اَصٕل. سُبحان اللہ, عرشِ مجیٖدُک رۄب چھُ ذِکِر کَران اور وَنَن وول کُس چھُ تۄہہِ تۄہہِ ہُتٮ۪ن کُس چھُ وَننہِ یِوان تۄہہِ, مطلب بیٛاکھ کانٛہہ سٹوٗڈَنٛٹ ہَسا یا تُہُنٛد بیٛاکھ کانٛہہ ٹیٖچَر یا تُہُنٛد کانٛہہ فادرٕ سُنٛد دوس ہَتہٕ حظ بہٕ گیوُس فَلٲنۍ جایہِ تَتہِ اوس چھُ ییٚتہِ بَچہِ سُنٛد وُترٲیِو تُہۍ ذِکِر مِثال, اور وَنَن وول ہیٚکہِ گٔژھِتھ سُہ اَفضل سُہ پوزِٹِو, ییٚمہِ اَندازُک تٔمۍ ذِکِر آسہِ تِمو تَتہِ کوٚرمُت, بعض اوقات ہیٚکہِ سُہ بَٹرِنٛگ کَرنہٕ خٲطرٕ اَتھَن کینٛہہ
علاوٕ کٔرِتھ اوس کُنہِ ساتہٕ ہیٚکہِ سُہ تھوڑا بہت بَتہٕ یِیَس سُہ کَرِ کٔمی تہِ نہ تیوٗت ٲسۍ نہٕ جِگر کَران کینٛہہ تہٕ وۄنۍ دوٚپُن کیٛاہ سُہ تہِ اوس ٹھیٖک بَچہ تہٕ رایزا مگر وَنَن وول چھُ سیدُنا محمد رسول اللہ صلی اللہ علیہ وسلم تِم وَنہِ نہ جوک تِم کَرِ نہ ٹھٹھٕ تۄہہِ تٔمِس سۭتۍ تِم وَنہِ نہ اَپُز نعوذ باللہ میون رسول اللہ صلی اللہ علیہ وسلم چھُ مےٚ تہٕ تۄہہِ وَنُن اے أکِن گام چھُ اے فُلان اے فُلان اے فُلان ژٕ غریٖب گَرُک چھُکھ امیٖر گَرُک چھُ اگر ژٕ ذِکِر چھُکھ نہ رۄب سُنٛد کَران چون ذِکِر چھُ رۄب کَران عرشَس پٮ۪ٹھ مَلائِکَتُل مُقَرَّبِین پٮ۪ٹھ کَرِ ناو ہٮ۪تھ ژٕ کِتھ پٲٹھۍ نہ ذِکِر کِتھ پٲٹھۍ ذِکِر گژھِ بِنا ییٚلہِ تُہۍ چھُو نہ یا اللہ اِرحمناہ اللہ تعالیٰ چھُ یِتھ پٲٹھۍ فرماوان رسول اللہ اللہ تعالیٰ رسول صلی اللہ علیہ وسلم فرمٲو یِتھ پٲٹھۍ یِتھ پٲٹھۍ گوٚو اَمہِ پَتہٕ چھِ رۄب سٕنٛدٕے ذِکِر گژھان خلق یِتھٕے پٲٹھۍ چھُ اللہ سُبحانہ تعالیٰ تُہُنٛد ذِکِر کَران تُہۍ تہِ وٕچھِو نا یَژھان میون ذِکِر گوٚژھ عرشَس پٮ۪ٹھ گژھُن تُہۍ تہِ وٕچھِو نا یَژھان میون ذِکِر گوٚژھ فرِشتَن ہٕنٛدٮ۪ن کَنَن تانۍ واتُن اور ییٚمہِ ساتہٕ پَگاہ محشر میدان لَگہِ پَتہٕ ییٚمہِ ساتہٕ جبرائیل صٲب اسرافیل صٲب میکائیل صٲب وغیرہ یِمَن ملائکۃُ المقربون آسن تِم پرٛزنایَن آلرٔڈی تۄہہِ اچھا اچھا چون ذِکِر واریاہ لَٹہِ بوٗزمُت چون ذِکِر اللہ تعالیٰ سٕنٛز مُبارک کلام سبحان اللہ العظیم مگر یہِ کیٛاہ حساب اعتقاد یقین ان رسول اللہ صلی اللہ علیہ وسلم قد صدق ان رسول اللہ قد صدق پوٚز فرمو رسول اللہ صلی اللہ علیہ وسلم پوٚز فرمو رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ یقیٖن جازِم آسہِ پۄختہٕ یقیٖن آسہِ بیٚہوُن یقیٖن آسہِ یہِ فرمو نبی علیہ الصلوۃ والسلام تہِ چھُنہٕ اَپُز تہِ چھُ واللہ العظیٖم پیشتہٕ کِس آفتابَس ہیٚکہِ افضیرگی ٲسِتھ مگر میٲنِس سردار سیدنا محمد صلی اللہ علیہ وآلہ وسلم سٕنٛدِس قولہِ مُبارکَس اِشارِ مُبارکَس تِہِنٛدِس أچھ ٹِٹوارٕ کِس اِشارَس اَندَر ہیٚکہِ نہٕ شک ٲسِتھ پوٚز آسنہٕ کہِ لِحاظہٕ ذرا برابر تہِ کِہیٖنۍ تہِ بے شک تہِ تِمو فرمو تہِ چھُ پوٚز تہِ چھُ سبحان اللہ بہتریٖن ذِکر اگر کانٛہہ چھُنہ وۄنۍ کیٛاہ نہٕ دخل رسول اللہ صلی اللہ علیہ وسلم مسجد ژاو اَکہِ دۄہ نبی پاک صلی اللہ علیہ وسلم کوٚت مسجد نبویَس اَندَر صلی اللہ تعالیٰ علیہ وسلم ورعى بعد الصحابة كانوا يصلون وهم راكعين وهم قائمين وهم ساجدين لبي صلى الله عليه وسلم والصحابة ذات كيف قرأ نفل قستان جو قيام قستان جو ركوع صدر قستان جو سجدة صدر ورعى شخص آخر كان يدعو الله رفع يديه وكان يدعو الله قستان شخص اوس صحابي اوس كيوس كان بس اتو زتو تريت منگ منگ كان منگ منگ كان منگ منگ كان ورعى ان بعد الاشخاص كانوا جالسين في الحلقه وكانوا يتذاكرون وكانوا يتعلمون الدين بياك جماعه وشن صحابه نوزي تي وشن بانوين بيت سيركل اسم الحلقه سنن اي بد وشن دين بانوين قالوا هؤلاء افضل من هؤلاء بل يمشي جاد بهتر كان دي خد اذا نفل جي پڑھن اذا قران تلاوت چھ کرن انفرادی صورت سے یِم چھِ بہتر مگر یِہنٛدِ کھۄتہٕ چھُ کُس بیسٹ دَ بیٹر یِہنٛدِ کھۄتہٕ چھُ کُس بہتر یِم زٕ ترٛےٚ اَسہِ کَتھ چھِ نہ بیٚیہِ یِم چھِ پَنٕنۍ دیٖن ہیٚچھان اَچھا اَمہِ پَتہٕ یہِ ییٚمیُک وَنان کیٛاہ حظ گوٚو ییٚمہِ آیتُک مُراد اَچھا اَتھ منٛز کیٛاہ مَسلہٕ چھُ نیران اِستعمال کیٛاہ ہیٚکہِ یعنی سُبحان اللہ یِم کیٛاہ چھِ ہیٚچھان اور اگر کانٛہہ شخص راتَس چھُ تِلاوت کَران راتَس چھُ ذِکِر کَران ماشاء اللہ اَکھ بہتریٖن عبادت کَران مگر کانٛہہ چھُ کِتاب پٔرِتھ اُستاد سُنٛد دَرس بوزان اُستاد سُنٛد مُذاکرٕ کَران سبقَسَن قرآن و حدیٖث کٮ۪ن اسباقَن بہتر کُس چھُ بہتر کُس چھُ سبحان اللہ کیٛازِ پَرن وول ییٚلہِ چھُنہٕ پَران قرآن تِلاوت کَرَن وول نفلی سجدٕ تِلا نفلی عبادت کَرُن یہِ کٔمۍ سٕنٛدِ خٲطرٕ چھُ عبادت کَران مطلب اَتھ منٛز کٔمِس چھُ فٲیدٕ أمِس ذاتَس چھُنہٕ حظ ییٚلہِ کانٛہہ مُطالعہ کَرِ پَتہٕ آسہِ أمِس نیت مطلب صاف نٮ۪ماز پَرن وٲلِس تہِ چھِ نیت پاک کٔمۍ سٕنٛدِ خٲطرٕ رۄب سٕنٛدِ خٲطرٕ بیٚیِس تہِ چھِ نیت پَتہٕ چھُ مُطالعہ کَرُن چھُ پَرنہِ گژھان کوٚت أمِس چھِ نیت کہِ بہٕ پَرٕ ہا بہٕ تہِ پَرناوہا پَتہٕ نفر دہ گوٚو دَہ منٛز أمِس شخصہٕ سٕنٛدۍ سۭتۍ ہیٚکن دَہ گٔژھِتھ زیادٕ مُستفیٖد ایز کَمپِیٲڈ ٹُو یُس کُنُے زَن پنٛنہِ خٲطرٕ عبادت چھُ کَران چھُنہٕ حظ کَران تۄہہِ چھُس مےٚ کَتھ ذہنَس منٛز یِوان اور سُبحان اللہ العظیٖم اَوَے چھِ طلاب العلم پَرن وٲلۍ تِم چھِ رۄب سٕنٛدِس دربارَس منٛز زیادٕ محبوٗبیٖن یُس اِنفرٲدی صوٗرتَس منٛز آسہِ بہٕ چھُس سُبحان اللہ اچانک آو مےٚ اللہ ذہنَس منٛز ذہنَس منٛز حکایت چھِ احمد ابن حنبل رضی اللہ عنہ رحمہ اللہ بیٚیہِ أمۍ سٕنٛدۍ اُستاد محمد ابن ادریس الشافعی رحمہ اللہ صلی اللہ علیہ وسلم شافعی یِتھ پٲٹھۍ زَنان چھِنہ یِم ژور اِمام ٲسۍ یِمو منٛز اوس نہٕ الامام العظم یعنی ژورَن اِمامَن ہُنٛد سردار سُہ کُس اوس حضرت نعمان ابن ثابت ابو حنیفہ رضی اللہ تعالیٰ عنہ رحمہ اللہ تَمہِ پَتہٕ اوس دوٚیِم اِمام مالک ابن انس رضی اللہ تعالیٰ عنہ رحمہ اللہ یِم چھِ پَنٕنۍ روٗدمٕتۍ کَنٹیمپرٔری ہم عصر شیٖتَس منٛز زاو ابو حنیفہ رضی اللہ تعالیٰ عنہ اور
ثم تسبزا حضرت مالك بن انس رحمه الله تعالى امام ابو حنيفه رضي الله عنه كذل زي كوفه سند العراق مشهور معروف الله اور مالك سب كذل زي مدينه طيب حسن اور يمي غوري حضرت ابو حنيفه رضي الله عنه يمن من صور امام الامام الاعظم بالنسبه لك احرج الا بعض اوقات کے اشخاص اختلافات کر بعض اوقات کے اشخاص اختلاف کر مثلا چن من یہ امام اعظم کس مراد چھ اصل اچ مراد چھ من سن فقہا اندر یہ اس کرن کا سبو حضرت ابو حنیفہ رحمۃ اللہ تعالی اذا مجبر جی طلب العلم بھی سری کے سے سمجھتا مطلب انسان کے کہ کلمات بوجھ بوجھ وقت مطالعہ چکر یم چیز چھ مشلا اصل یہ چیز ان بعض اوقات کے شیخ الاسلام اج اڑ حضرات اس نے تبنا امام اعظم حضرت رسول کریم صلی اللہ علیہ وسلم تکنے کہ ہن شب امام اعظم حضرت رسول کریم صلی اللہ علیہ وسلم تچھ شب کر سبحان اللہ اکبر سو چھ سید الانس والجن چرز انسان تے جن نو سردار کچھ سیدنا مختار محمد صلی اللہ علیہ والہ وسلم ریس یم سدس باز کچ سون مز کرن ناز یم مز کچ اعظم یم مز کچ اعلا یم مز کچ اکبر کچ یم مز سون ابو حنیفہ رضی اللہ تعالی عنہ اللہ تعالی سے رئیس تھے اور اس بڑے چیز بازو کہتا ہوں کیسے شیخ الاسلام بدن ہوتا ہے شیخ الاسلام کے کو مانا شباش اسلام بزرگ اسلام شیخ سکو شتے شباش تو کری بات اچھن کو دگی اسلام شیخ نہ سیدنا محمد رسول اللہ صلی اللہ علیہ وسلم اچھن ابن تیمیہ شیخ الاسلام محمد بن عبد الوهاب شیخ الاسلام اكثر من كثير العلم بردار نور الدين شيخ العالم رحمه الله تعالى لما سبي هذا شو تم ايش بني علاقه لهذا لقب من ديو كي شنو مراد علم برداري كشمير علم داري كشمير من كشمير اصل الاسلام علم مش بور يقين تو جس يت اكن گوس مست اسي حضرت نور الدين شيخ العالم قيموي رحمه الله تعالى على عام ايش اس قشير يون يمس تاريخ شي يس گام گام شهر شهر قيمو از قيمو چ زام پتوس بڑگ ام کی اسلام آباد کی سری نگر کی چمبن بٹن کی کیا گس دین اسلام فلا اور یہ ساتھ ہی ہندس جسم اس اندر انتہی زیادہ کمزوری آئی زنگ گئی بھی تاریخ چلا کہ نمروز جسم نحیف یعنی کمزور جسم کی اسی یہ میں اس نے موٹ وغیرہ یہ میں اس کمزور خود گو زنگن تھی اینڈ اس پتہ تکلیف پہ دی تک پتہ اس نصر باب نصر باب میں طالب علم یہ چی منزو سمی نصر باب ترن کوئی لا حول ولا قوة الا بالله اللهم رحمه يا رب رحمه الله رحمة واسعة الله تعالى كنس وسيع رحمة صدر داخل كمس حضرت شيخ العالم علم برداري كشمير رحمة الله تعالى عليه اور نصر باب يچمز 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 تو يچو بان سار سار بروڈ ہنس کتر بان باقی باقی چیز تھی شیش پنی ٹرانسفر کرن ایک جائے بیجائے کند يچمز اس حضرت نصر باب نصر باب اساسن کس حضرت شیخ العالم کت کچمین ونچن شیخ الاسلام ابن شیخ الاسلام محمد بن عبد الوهاب اچھو شیخ الاسلام ادن کیج براد کازن دے تے تل شیخ الاسلام محمد رسول اللہ اچھو مراد سو بے شک شیخ الاسلام محمد رسول اللہ صلی اللہ علیہ وسلم تے شک ہے مگر جس کرن بدی یت امت اس اندر ریاست علماء اس کا کرو ایم سو جو لقب آمد شیخ الاسلام یعنی ایم سو ایم سو کیا شرن فکر ایم سو علم وقار ایم سو علم قدر ایتے پر چھ بازی ابو حنیفہ رحمۃ اللہ تعالی علیہ تم نے اس کو سچن کہا الامام الاعظم یورج گزن مریا وڈ وڈ وچ تبنا تا دے یشتے کر شر یشتے کر کتا ایک مران یا سوچ کمن اندر کمپیریزن اگر ایک کنچ نہیں یہ گزر یہ حضرت رسول کریم صلی اللہ علیہ وسلم تھو دیو سوچ انسان شرک بر رسالت کر مگر تم تم جی نیت اس ایک عزت احترام نے تبر بس کا تے کرن بدل یہ می ولی حضرت امام ابو حنیفہ رحمۃ اللہ تعالی علیہ رضی اللہ عنہ یمدنی اندرائی تمی ولی زاو تری امام اس مشہور چھ امام چھ چورے مجتہدین فقہا چھ بری البتہ یمن چورن ہز مثال چھ شان چھ تاریخ اس اندر عظیم تجھے سنس بزیونس
یمن ژون ہز مثال تو تاریخس مس شان علی ملک زن فقہان ہون درواز مجتہدین ہون درواز چھ بند قیامت کس دوستان تی ونکرس تی مجتہدین دریاس مس مگر ما شاء اللہ یس یو بنیاد اخ چتر مت فن علم و فراست وغیرہ اصلی کی وجہ تعالا کلا تری امام حضرت محمد ابن ادریس الشافعی کی جزاو شام سندر کی کتزم شام کت چیز ونان نا پریزنٹلی چیز ونان سیریا اردو پر چیز تت ونان سیریا سیریا بٹ عربی پر چیز تت ونان سوریا سین واو عربی پر چیز ونان سیریا اوکے بٹ رسول اللہ صلوات اللہ تعالی علیہ وسلم سے زمانے مبارک سندر چھو بتا شام کت چیز ونان تا چاہ چور ملک گنی کس ملک اگر تھی بوجھ اردن اردن جارڈن آز ونسٹی اصلی ناؤ جردون جردون پہ گو یہ کنورٹ انٹو اردن تمہ کیپٹل عمان مشہور محبت اصحابی کہف وغیرہ تی واقع سپدمت اور بحر المیت چھو تھی بوزمت ڈیڈ سی یتن قومی وادی صدوم قریت صدوم یت لوت علیہ الصلاۃ والسلام پتہ مقرر کرنا تی نبی نت کتی اس لوت لوت اس ابراہیم صبس باپتر بھائی سن نیچو ابراہیم صبن عراق پہ ککن کر ہجرت گوڑ مصر کن تجربہ مصر پہ پتہ واپس اس فلسطین کن تو بہرحال پہ آو یہ تم ست خاندارن بن گس کس ست حضرت لوت علیہ السلام اور پوتس آو لوت اتی پیغمبر کیا کر مقرر کرنے پہ ڈیڈ سی وغیرہ تاریخ بیان کری اخ اردن زمان کیا شام تک مجھے اردن تیم فلسطین القدس یا یروشلم تمہ کیپٹل ونکس تریم کس لبنان لبنان یہ کیپٹل بیروت دنیا ساروی کو زیادہ اسلامی بکس پرنٹ پرنٹنگ پریس پریویسٹی پہ سٹارٹ گیم بیروت اور سورم گو یہ سوریا سیریا دمشقس دمشق کیپٹل ژورن آج سے کس ملک ژور در وقت نبی صلی اللہ علیہ وسلم ثورن کیا ون شاہ بلکہ اس اردن چھنا اردن اردن سچ علاقہ تس ون تبوک تبوک ٹھیک تبوک ونکس سعودی عرب ریجن اور یہ نبی صلی اللہ تعالیٰ علیہ وسلم شام سے اردن والن سی تبوک بٹ یہ شین وغیرہ تھی تھوڑا تھوڑا پیون اصل پہ اردنس مجھ سے شین پیون شام من لبنان سیریا تو برابر کشیر ہند یوتھ ایگزیکٹ موسم آپ یاری واری تھی پہ الگ کل کت کیا بہت اتی زاؤ امام شافعی غزہ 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 بوز اس غزہ پٹی چھ فلسطین تتی زاؤ حضرت امام شافعی امام شافعی پانے کر بیان نشات یتیم وہ ان بشار نشاتو مے گئی یتیمان زندگی مز کیا نشور نما یتیمان زندگی مز گئی نشور نما کتی وہ ان بشار بچس کتی اس اور وہ گوش شام مراد اس غزہ اتی علاقہ اتن جس مدنی سوچ بیتن اگر ونگرس جس سبحان اللہ تری امبر کر سبحان اللہ غزہ اس پٹیا فجاخذتنی امی للسفر الى مکہ وانا ابن 10 سنین دپن پنی ماجی سو دیکھا دیکھا اس موجی مونڈ موج اللی تیم اس پانت گولا مول چون کی دپن فجا حزتنی امی لسفر پنی ماجی کرز بو تیار سفر کرن کھر الى مکہ تا لطلب العلم کم کتر مکہ شریف کتر علم حاصل کرن کھر وانا ابن 10 سنین دپن بوس امسات کچھ سو دہ وور بچ اس بچ محمد بن ادریس قزمور دہور مکہ فلسطین غزہ پہ شام پہ گھن کت پڑھ دپن ولم تکن عندها ما تشتری ما اشتری به القران مگر میانی منڈی ماج بچار نسا اوسی تی کیسی یہ سمی دی ہے یہ بھی کیا نام ہے سٹیشنری ارے فکنت انظر الى العذر بس ارجن کو دیو نسا حلال جانور ارجن حلال جانور ارجن تمنی کو نظر آسن جو پا
پتہ اوسس تمے تلن فاخذه واكتب فيه پتہ اوسس بہ تمنی پیٹھ لکھن ملس باقی طلاب العلم برزس پیٹھ لکھن برزس جو تے زان کاغذ چھنا کاغذ چھنا نو انوینشن کاغذ چھ زسا ڈائی سا زری پر انویٹ گومت دنیا سندر چائنا ہن گنے سیلن کرمتن اور بروٹ ہزن تے موٹ میٹ تن برز یت پڑھ ہونے پر اسن کی حضرات زان تے اعلی کلا مگر امام شافعی دن بوش اڑجن پڑھ لکھن کچ چھ میں بدل چیز ونی تھی تری امام احمد محمد بن ادریس الشافعی جو تبی وری زام یمی وری حضرت ابو حنیفہ رحمتہ اللہ تعالی علیہ و رضی اللہ تعالی عنہ یم دنیا تی بو تشریف اور ایم پتہ یس سوری امام اوس سو خصوصا حضرت احمد بن حنبل رضی اللہ عنہ و رحمہ مالک شروع استاد شافعی سر شافعی سر جو استاد احمد بن حنبل سر پرت زمانہ سمجھے ز امام موجود یعنی زز امام وجہ ہمیشہ پانوئی ہم اثر روزمیتا ہے تعالیٰ کلی حالا دبنا ایک دو ایک روم احمد ابن حنبلن کر ایک دو داؤن پنیس استاد اس کے بس شاپی اس ایچی قادر مزام دبنیس تس سون گا چھو اصل کیا چھو کرنوز کرو یس کوڑی چھ احمد ابن حنبل صلی رحمت اللہ علیہ وسلم تیمو زانن پنیس مولیس تیمو زانن کم زانن پنیس مولیس امام احمد صاحب نے کوڑا زان پنس ٹھیک ہے من کو زان دے مول صاحب سائیڈ کوڑے زان نہ ہے ٹھیک ہے مراد چ زان تے من اس پتہ سوں مول کو چھو ایم سوں ادب ایم سوں حلال کمائی ایم سوں رات تقوا ورع زہد ادب عزت احترام دین اس پر کو تا چھ وقت صرف کر یہ کم زان ہے وچ از توں دی گاری چھ حقیقت توں دی گاری زان تو ہی سر کو زان زان یس تہ خاندار یس تہ ہمشیر یس تہ موج نبر کرو پرٹینڈنگ بہانہ بازی دباؤ تر زبردست نبر اندر کن گرس مجھے ساری گھر کن دور او سات بجے صبح ندر کران کھجل گام کن چھ دباؤ تر یہ دور پہ مسجد نتہ سر بہت تو بہت کوچن سہل ہافتن کتان وی اگر گری تہ پڑھا گھر نماز گھس نا وقت پڑھ یہ پہ پڑھا آفتاب کھست یہ کم دباؤ امس ماج تہ پتہ خاندار تھی پتہ وی گو خاندار تو کن دہ گھر ثیر نیچو کور زان مگر یہ رتس من پنچو دن یہ خاندار مطلب خاندار خاندار ساری پتہ خاندار الا آخر احمد ابن حنبلس آس پنہ کور زان کہ سون مول کیا پن حقیقت یہ مو کن اکہ دہ دہ ابا جی ذکر تو استاد پنس دعوت ثہ کم موجود یہ دم کرو کمپیرزن پنس مالس تو پنس مل ستس امو دیو مز کچھ زیادہ متقی پرہیزگار اس باس یل شافی صاحب شام آو وہ غذا روت دپن شافی صاحب رحمۃ اللہ علیہ ٹور دلیا کمن ام سن سی ٹور مکن یم کوڑی یم چھ دونی یار سون مولے بجور ہوکی چھ مطلب پالن یہ دو مے گس نندر کھس زیاد کھن سے شافی صاحب نے تے مطلب یہ امی چھ تورن دن لیو پھر تے ات کے تور پھگری ونی من کلا کش پر مول سن اس واسن وجہ شنگ نی درائی چھ بڑی چھ گائے اللہ عالم ات پتہ چھ صدر انشاءاللہ چھ تاریخ درے مے دیر دبن یل شنگ نی گئی وجہ شافی صاحب اس کوٹھ مطلب بستر فراش احمد ابن حنبل صبح تہجد کرتا کیا ہوتا تہجد کرتا شافی صاحب استاد کیا گزار امس بروت ہوت ایم دو دو نہ اچھا شاید بہن نہ کرس کیونکہ شنا فل نماز ایت گس تو نیا اگر ایک کاش کرنا تہجد پڑھ بیا اخش تہجد پڑھ پتہ کہ یہ نفل پڑھ تہجد پڑھ اور ملام شخص صحیح یہ تھکراون پن تہجد کیا تہجد فرض تہ پہ اچھا احمد بن حنبل صاحب پن وقت تہجد مگر امام شافی محمد بن ادریس رحمۃ اللہ علیہ ہم کور جرتی کمرس درواز تر نیر دن تیل نیر ہند پان یل بہ گوس ہشار تو مطلب تو دن نسا پان ون اذان فجر ووس وقت امہ بعد ما کر میں صبر پن اوت تر نفل وجہ فرض وجہ تلن تن بر وقت برادر خیسو استاد جی وقت امام شافی صبح دروازے ٹک ٹک کر امام شافی بہت تو دراو سو دی ماجی کوڑی چنا واچ کر تو نہ زمین وضو کو امام شافی صبح کیا فرض نہیں
یہ بیوٹ نہ کارے وے باتس تائی درائے جا تورے لہن تو تو بھی یار یہ بیوٹ وے سدی کدا ان وضو ورے کی تھے نماز تے یہ مطلب یہ باسو تے باسا رات کا لیز رات جے تو کس تائی لگچی تھی تب جے بس واپس ائی نماز وغیرہ پڑھ تے احمد ابن حنبلن کر جور دبن حضور عرض میں استاد میں رہبر دبن حکم کر سا گبیا دوپن کورین میان حال اصل محتاط نماز پسر دن چین وستاد کیا کھو یار برت کال غذا دس امہ موجوب کھم غذا چانہ گر یار برت بہ زان گبر کس مے دب چہو تی رزق حلال بنیا مے کن چہو تی مے دب پانا یس رزق حلال لبھ شاید کن جائے پانا ٹورین لو یہ ہت فیصد حلال ان شاء اللہ کی احمد بن حنبل سن غذا زیر احمد بن حنبل چن بوز سہ کیا تم کور سرنڈر کر نا دے یار یہ بدل انداز وات اچھا دوپن چلو مگر نماز صبح مسل دس یہ کالچن پڑھ نا عشا نماز اہن حظ پڑھے پتہ شنگ نہ عشا پڑھے شنگ بہت گوس یہ آیت پڑھ قرآن کریم ٹھیک تلاوت ات مس بہ مسل کڑ بہ اس گبر رات ہشار بہت شوت ٹھیک توت تحجدس تائ نند مے لج نا پتہ تہ تحجد کہ وقت کی ٹوٹل نہ کھی اور بہت کالچن بھوت شیت مسل کڑ مے امہ آیت ون اس بہ اکشیت مس تو ٹھیک ٹک ٹک نماز مز بحثت سبحان اللہ تعالی یعنی احمد ابن حنبل صبح کر نندر زہ گھنٹہ ترے گھنٹہ شافی صبح کس گئی اچھا تم پڑھ تہجد کند خاطر پنہ ذات خاطر شافی صبح کند خاطر عوام الناس خاطر لوکن خاطر یعنی طلبۃ العلم فضیلت اجر کمس تر جان رسول اللہ صلی اللہ علیہ وسلم ہاؤ افضل یم ذکر پانے مذاکر کر دین ہچن تم کیا سر تم اور کت چھ مراد سبحان اللہ نوجوان رسول کریم صلی اللہ علیہ وسلم حدیث مبارکہ کھول میں تحریر کی عبداللہ ابن عباس رضی اللہ عنہ سے روایت کر امام احمد کی روایت مستدرک اس میں یہ روایت فرماون عبداللہ بن عباس یعنی عبداللہ بن عباس عباس بن چو عبداللہ پتر بوئس نبی تو جس پیغمبر صلی اللہ علیہ وسلم قال رسول اللہ صلی اللہ علیہ وسلم لرجل نبی پاک اس کبستان شخص اس والا وہ وہ یعذ واز اس پر کتن شخص خوجو حکم دور کن بیت کوس عبداللہ بن عباس دور کن بیت سچن حکم رسول اللہ صلی اللہ علیہ وسلم ایک شخص از واس فرمان وہ ہوا یعذہم نہ کہ وہ ہوا یعذہم سوز دے تیمن واس پڑ گئی تے سوز کو شخص بر فرد اخ صحابی جو رسول اللہ صلی اللہ علیہ وسلم ایک صحابی سے برابر تھے بڑے واس پڑ دان پڑ اور وہ ہوا یعذہم کیا اس واس پڑ پڑ من اغتنم خمس قبل خمس اے گبریا اے برادرا پانچ چیز زنجی غنیمت کسو چیزوں بھی پہنچو چیزوں کچھ تہوں چلن کچھ بھائی چلن فرمیزن شبابک قبل حرمک فرمیز پانون جوانی زنجی نوجوانی زنجی غنیمت چون بڑاپ یہ تنجی سری نوجوان بھیچ رہا ہے یہ کیا چیز آنی تحیز غنیمت یہ تہذ مین جوانی امہ برو کیا ایسی پگہ بجر سبحان اللہ العظیم اکثر نوجوان دین نش تغفل کر دین نش تغفل نماز اندر غفلت اکثر چیز پانو وچن الی ریٹائرمنٹ چھ اسی گسن وچن کس کر ونا کین وچ ان جنرل کر جوان یل ریٹائرمنٹ چھ گسن انسان چھ پتہ بیسے تہ مسلمان کوت لگن یہ ریش دی یل تراو یہ مطلب نماز کو لگن قران کی تلاوت کو نظر لگن مطلب جو سائیڈ نکال پتہ می دبن ہو دنیا ٹھار یہ کر لو دینس کو
یہ لوگ بجرس اندر دیر اس کو اور انشاءاللہ لا باس بہی انما الاعمال بالخواتیم عملنو دار مدار کا خرچ خیتم اس پر خرچ تیل تیل مگر رسول کریم صلی اللہ علیہ وسلم فرمو سبعت يظلهم الله يوم القيامة يوم لا ظل إلا ظله قيامت کی دو اللہ تعالیٰ سے سائے تعالیٰ سے تیم یم دون تم سے سائے ورے سات قسم اشخاص ہے تات اس کو سب اخ ذکر کر شاب نشأ في عبادة الله شاب نوجوان امس نشو نما گو یعنی امس جوانی کی بجر لب گروت لب اللہ تعالیٰ سندس عبادت یعنی چھ ریٹائرمنٹ پر دینس لوگ بوتن یہ اوور ایج گسن پتہ دینس لوگ بوتن یہ کر چھ لوگ نوجوانی اندر اور تو چھو پتہ نوجوانی کو تو تاچ ون تصور کر ابو الفرج ابن جوزی رحمت اللہ علیہ اگو ابن قیم الجوزیہ اس الگ ایمان اگو ابن الجوزی مجھے الگ الگ زیر یہ مجھے تقریبا ڈوڑت وری دون زہت وری پارنے پارا ابن الجوزی رحمت اللہ علیہ وسلم کتاب لکھن تنبیہ نائم الغمر على مراحل العمر جب اس کتاب رسالہ لفت رسالہ آت مجھے انسان سے زندگی کسن سٹیجن میں تقسیم کر پانچ سن کسن اور اس گوڈنگ سٹیج چھنا اس دمس گوڈنگ سٹیج چھین بچس پارس یعنی انسان چھن گوڈنگ سٹیج پر اثر اندر مطلب یہ بائی چھا سن کیم سنس کنٹرول اس مجھے سن کوئی تھی سر پیرنٹ یہ پیرنٹ ایم سن تربیت تعلیم کرن نا کول دن نا زمین اس اندر یہ بھی انداز یہ نہج ایم اس کھاڑن اسی یہی نہج اور درس میں یہ بدل کر احساس کر پانچ ترہن ورین تان چھ آسن ایم سن انتہا جوانی کچو یلی 35 چھ گسن کمپلیٹ کر 35 ایئرز اف اس ایج زنگت مز رو شیتر اس نوجوانی کور چھ آسن سو گو مس نش ون چھ ایک تھرڈ سٹیج درمیانی زندگی یعنی بجر برو یس ایم سن اکھ سٹیج سہ کس سٹیج سہ پانچ تر آن شروع کر تو وی تھی سٹارٹ مطلب اس وی ترہس اک ترہس دہی ترہس پنچہ آنورڈس وہ آنورڈس پہ ککر لگ دینس کو لگ دین پورمت پڑھن قرآن پڑھن نماز پڑھن بانگ پڑھن وغیرہ وغیرہ یہ ام سی شخص سن مشہور نما کت پہ اصل کر دینس پہ ام سی متعلق اچھ وٹھ ان شاء اللہ قیامت کے دہ کم تائز خصوصی تم ستن گروپن اندر یت اخ گروپ یہ شاب نشا پیش عبادت یہ مین پہ بڑت لوگمت دینس یہ کت مطلب دینس مثال وجہ کت کر ویس یہ بڑت کر مگر کا کر یل وہ مہر آو زوہر آو ات دین پھیلاؤن ات دین کر عبادت کر اور فرماون رسول کریم صلی اللہ تعالیٰ علیہ وسلم شباب کا قبل ہر پن نوجوانی زان غنیمت کم برو بجر حضرت مدنی صاحب کر بیان یہ سر سی سوشل لائف یہ کتا نیرو بنیا کم چیزن بت تھی تنگ کر پریشان کم چیزن کر حتز بچہ سن دین نش دور گمت وچو مچھنی ونس مز کم بال تو جب پتہ اس بچہ سن دین نش دور ات مز کم گوڈنک ات خرابی کر مول موج آس بارو دیو میون نچو ذلیل یہ چرس شراب گانج یہ ڈرگس دس اینڈ دیٹ کی تھان پریشان ایڈکٹ سپدیو مگر یہ کم وات بہ دمو تم وچو لیسٹ پاسبلٹی وچو مولوی آس کا ڈرگ کر ہت مز ہو تھی اوڑ تہ لبت اس مولوی ٹائپ انسان الا ہوں سوچنا اکا دکا اس ڈرگ ڈرگ ایڈکٹ پانچ وقت نماز پڑھ وول ریش وول یل یہ لبو تھی ہت مز اخ یا ڈوڑ امی قسم میجارٹی کیوں لبت
تو کٔرِو حظ وِدآوُٹ اینی کانٛہہ ہیزِٹیشن. یِم دیٖن نِش کیاہ چھِ دوٗر چھِ تِمے لٔبِکھ تُہۍ اَمہِ قٕسمہٕ کٮ۪ن ڈرٛگ ایڈِکٹ لٔبِکھ تُہۍ تِم لٔبِکھ نہ حظ تۄہہِ وجہ کیاہ چھُ یُس یہِ نوجوان چھُنہ خراب گوٚمُت یہِ کٔمۍ کوٚر خراب اَمہِ روٚت یہِ واریاہن جایَن پیرَنٹ کَران اَکثر چھِ أسۍ وٕچھان أسۍ چھِ مولوی حظ اَسہِ تہِ چھِ واریاہ اَمہِ قٕسمٕکۍ بعض وقت کیسِز یِوان کہِ مول چھُ یِوان پریشٲنی ہٮ۪تھ گَرٕ مسجِد اوقافَس برونٛٹھ خۄجہِ صٲب یہِ چھُ مسجِد اوقافَس وَنان زِٹھِس وَنان مےٚ حظ چھُ نیٚچوٗ تٔمۍ حظ کوٚڑُس بہٕ گَرِ نٮ۪بر تٔمۍ حظ دِتۍ مےٚ چوب مکان حظ مے بَنومُت پولمُت پوسمُت مگر تٔمۍ حظ دِتۍ مےٚ چوب تٔمۍ حظ کوٚڑُس بہٕ نٮ۪بر اَمہِ برونٛہہ چھِ واریاہ لَٹہِ یِوان بیان کَرنہٕ تٔمۍ حظ ژھٕنۍ اَتھ یوٗتاہ تھاپَر حالانٛکہِ یُس مول مٲلِس یا ماجہِ پنٛنِس لٮ۪کھ کَرِ وُہو کٔڑِتھ تھاپَر ژھٕنہِ بَدرَت بٔنِتھ اِوٕن یِتھ پٲٹھۍ سُہ کھرٛٮ۪ن کٔرِتھ اَتھٕے یوت تُلہِ لایتہِ نہٕ کِہیٖنۍ ملعوٗن چھُ سُہ بَچَس سَپدِنا لانت یُس بَچَس پٮ۪ٹھ اللہ تعالیٰ گژھِ نہٕ حظ مگر ترٛٲیتو فِلحال اَکھ ڈایمٮ۪نشَن تُہۍ اوٚتُے بوٗز أمۍ سٕنٛز مٲلۍ سٕنٛز لٔسِتھ کہانی یہِ چھِ سٮ۪ٹھاہ اوشہارَن خوٗن ہار کٔمۍ سٕنٛدِ باپَتھ بَچَن کوٚرُس بہٕ ذٔلیٖل تہٕ خار بَچَن کوٚرُس بہٕ پریشان تَباہ تہٕ بُرباد أمِس چھِ وَنان وجہ کیٛاہ سا پَتہٕ ژٕ کَرٕ پوٗرٕ ہِسٹرٛی بیان یہِ چھُ اَکھ تہِ وَنان دَپان حظ مولوی صٲب بہٕ وَنے اَکھ پوٚز کَتھ مےٚ ٲسٕے نہٕ ؤنۍ مٕژ کیٚنٛہہ وۄنۍ وَنے آز یہِ حظ چھُ میون بَچہٕ ژوٗر تہِ کَران أمِس دوٚپُن ہے حٲج صٲب کیٛاہ ژوٗر کَران دَپان یہِ حظ چھُ ترٛوومُت فَلٲنۍ جایہِ دُکاندار چھِ یا سیلٕز مین بہٕ حظ گوٚژھُس سُے رۄپیَس پانٛژھ ہَتھ ساس حظ گٔے تَتہِ تَمہِ دۄہ کِنہٕ ژور ساس تٔمِس سۭتۍ رٮ۪تَس لَفظ مگر یہِ حظ چھُ مےٚ دِوان رۄپیَس ساڑ ترٛےٚ ساس ریٚتۍ ساس کھنٛڈ پونٛسہٕ چھِ لَگان مگر اَمہِ وَرٲے حظ وٕچھُن یہِ چھُ پرٛٮ۪تھ دۄہ سِگریٹ پھُکان یہِ چھُ ٹیلی فونَس پٮ۪ٹھ تٔمِس دُنیِہُک خرچہِ اَمہِ علاوٕ تہِ چھُ یہِ کھٮ۪وان بیٚیہِ حظ چھُ یہِ اَنان چَندَس منٛز صابنہِ چٲٹۍ اَتھِ حظ اوس اَنان تٔمِس دُکاندارَس تُلِتھ منٛزٕ حظ اوس اَنان لیٚدرِ گَنڈَر تِمٕے چَندَس منٛزٕ حظ اوس اَنان یہِ فَلٲنی لِفاف تہِ چَندَس یہِ کُس چھُ وَنان یہِ کَر چھُ یِوان اچھا أمِس چھُ وَنان مٲلِس أمِس کوتاہ کال گوٚو یِم چھُ یِم یہِ ژوٗر کَران دَپان حظ ترٛےٚ ؤری گٔے اَسہِ حظ برابر کَران اچھا خاندَر کَر کوٚت أمِس حظ گٔے ترٛیٚیہِ رٮ۪تھ وٕنۍ خاندَر ژوٗر کَر پٮ۪ٹھ اوس کَران ترٛےٚ ؤری برونٛہہ ترٛےٚ ؤری برونٛہہ پٮ۪ٹھ چھُ أمۍ لوٚبمُت یہِ نیٚچوٗ ژوٗر مگر ییٚمۍ مٲج چھِ کٔرمٕژ ژھۄپہٕ زٲنِتھ مٲلِس کَمہِ موٗجوٗب أمۍ دوٚپ أمۍ سٕنٛز چھَس نیران کٲم میٲنۍ چھَس نیران زَر گَرٕ چھُنہ پَکان بہٕ چھَس یہِ صابنہِ چٲٹۍ یہِ مہ کھیٚیہِ یہِ کوٚت اَنہِ یہِ چھُ اَنان اَتہِ لیٚدرِ لِفاف لۄکٹُے مۄکٹُے یَتھ تھپھ آیہِ تہٕ یہِ کوٚت چھُ گژھان یہِ ژوٗر کٔمۍ بَنو یہِ نیٚچوٗ آز اَگر أمِس مطلب دُدَر تھاپٕر چھِنہ وَسان پَتہٕ چھِ أمِس مولوی پِرٛژھان دَپان چھِ ہے حٲج صٲب ژوٗر مےٚ اَکھ چیٖز گۄڈنٮ۪تھ یِم کٔژ تھاپہٕ لَگایہِ ژےٚ أمۍ نیٚچی دَپان ژور تھاپہٕ حظ نہ حظ مےٚ چھُ کرٛہَن مازَس لیٚکھِتھ یورٕ چھُس یہِ مولوی دَپان مےٚ دوٚپ گۄڈٕ تُہۍ کٔرِو فِلحال بَدَل ڈایمٮ۪نشَن یورٕ چھُ أمِس یہِ مولوی دَپان دَپان چھُس ہے بایا رۄبہٕ سُنٛد کَر شُکُر گژھ کَر سجدہ سجدہ شُکران کیٛازِ تھاپٕڑۍ کَران سجدہ شُکران ژےٚ آسَے شُراہ تٔمِس واتھ ییٚمہِ حِساب ژےٚ سُہ ژوٗر چھُن تَیار کوٚرمُت ییٚمہِ حِساب ژےٚ سُہ بَنومُت چھُن پنٛنیو اَتھو تَمہِ حِسابٕے ژےٚ سُہ شُراہ تھاپٕڑ گوٚژھُے آسُن وُہ تھاپٕڑ لایہِ منٛز ژےٚ گوٚژھ آسٕنۍ دَنٛدوَٹی پَتھر دَرمٕتۍ ییٚمہِ حِساب ژےٚ کُس تَن کوٚرمُت تَیار تٔمۍ چھِ ژےٚ تھاپرِ وایہِ منٛز تٔمِس چھُنہٕ مطلب تٔمِس چھُ باسان خطا چھُ کٔمِس سورُے وَدَن وَدِ مول وَاللہِ العظیٖم وَدِ تُہۍ وٕچھِو یہِ میٲنۍ موج حضرت اِمام شافی سٕنٛز موج رضی اللہ رحمتہ اللہ تعالیٰ علیہا و رحمہ رضی اللہ عنہا رۄب گژھِ تٔمِس ماجہِ پٮ۪ٹھ رٲضۍ سۄ ٲس نہٕ صحابیہ البتہ رضی اللہ عنہ مُراد چھُ آسان رۄب گژھِ رٲضۍ اللہ بسبی اگر یہِ تابعیٖن تہِ کَرو یہِ دُعا اَمہِ سۭتۍ چھُنہٕ حرج اِنشاء اللہ اَمہِ سۭتۍ چھُنہٕ مُراد کہِ یہِ بَنو مےٚ مطلب مےٚ گوٚنٛڈ یہِ صحابی یہِ چھُ مُراد دُعا اللہ تعالیٰ گژھِ تٔمِس اِمام شافی علیہ رحمہ تٔمِس مُتعلِق چھُ تاریٖخ زَن تہِ لیکھان ییٚمہِ ساتہٕ أمِس أمۍ یہِ کوٚت سوٗزِ بَچہِ کَمہِ خٲطرٕ لِطلب العلم فجاءت من جيرانها الى من جاءت اليها قستان يوم تبيجي جن والي مز همساي كريم يا ام محمد الى من ترسلينه اي محمد صبن موجي شافي صبن اماجي سو كوچين دي نجو سوز قالت ارسلتها ارسلته الى مكه ما سوجي هم شهر مكه شي لماذا كي يتعلم دين الله كتاب الله سنة وحديث رسول الله صلى الله عليه وسلم
تاكي هيك الله تعالى كتاب هيك السيد المختار محمد صلى الله عليه وسلم سنة السيرة تتبز الحديث. فيا أمة لو أرسلتها لو أرسلته إلى النجار وإلى البناء لتعلم ما يتعلم من عمله فيكسب لك ويكسب لنفسه فتأكلين ويأكل. دبنا أغريت ما موجي ياسر كل سوزم چانس نش دسلس نش يجي هيشا دسل كما هيشا چان كما هيشا أتي زينيا چاين خاضر صديقه ياك بيوسي پانا زورت كن دوم پانا كرن مازو كس پانا صديقه دا فبكت أم محمد ام كيا كور ام فود دبنا يا جارتي اي ماني همسائي همشيرا والله إني أم محمد وجعلني الله تعالى أبا. دبلت بجد مسوز موج اور بے بنوز بو ربن مسوز موج تي بول كيز يسألني الله تعالى يوم القيامة عن ابني. دبلت قيامة كتو تبسي كوس الله تعالى مي پنيز ديشيز متعلق ولم يسأل أباه. أمس ديز مالس بسين الله كيز سيدي بس بيشين باي بوس يوس مني كستاني وريت يل مطلب ام دنيا يوتس بيجي تربية كلا بيشين غبر سيس بامن باي. فماذا أجيب أمام الله بيجي جواب الله تعالى كوركين يعني پنين ذمة داري كچو والله يمس بچنا خراب پنين بچنا بروكي ويدو راه كنت كيس وشا تبيز ربا يشي غلط شو ميون بچ كار يشي بلمو يز ميون جوان بچ يشي بشر بچ يشو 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 بغير شو ني يجي يشي بو يمن پاري زمداري وقت زمداري زمداري چي نبومز علماء چي شراون يشي حديث نا المؤمن مرآة مؤمن تي كيا مانا مؤمن چي مؤمن سو شيش آيش مؤمن تبي يجيب روكي آيين يجيب روكي شيش مش ذات وش شيش أت كيا وش أما مشي باس نبي يتن جي دكس كرينير يا بور چي كتاي خرابي ريش چي كتاي خرابي يكات مش ذات وش يس بش يجيش أميس كيش مي ها يس مي شيش ما چلا نازك شيش ويلس أميس مهم يس يكو شات ما شيش ول مهم یہ نہ بیا یس بہ خرابی چھ نہ لبن شیشس من اور کس انسان یہ کم سن خرابی چھ اصل کرش شیشش خرابی دبن مومن چھ مومن سن آئی یلی مومنس من چھ نہ بیس شرا دبن گچ چھ بوی چھ کیا ج می چھ نہ تمت می سدھار کر می چھ ہمسائے بلے م یس چھ اصلی بوی کیا ج می چھ نہ بہ کین می چھ نہ تمت پڑھنا مے سو چھ نماز مے سو چھ ہمسائے مے سو چھ بوئے مے سو چھ نیچو خرابی اندر یمے سو چھ خراب کی چھ بوئے خراب ہو جے مسی خرابی مسو تم چھ ریکٹیفائی کرے سبحان اللہ الحمد لله سری خطا کر کے تمس کر رب اس بر کہے مو معافی رب اس دبر ربا اسی بخ والله یم بچ کر اس پنی وقت تباہ تو رب مول ماج پیس نہ بچس کھڑن کھسا کیز مول ماج چھ بچ نہ یل تروم فری أين بدي يصير زلطة سندر كونا؟ وجهك شيء مسجد والله بدو توي بس يدي مول بس يدي مول كشيء نعم سدهار كرز وقت بس بتكي. أغرى القرآن إيش تعليم حديث إيش تعليم فرور رسول الله صلى الله عليه وسلم يي كي شبابك قبل حرم. بني نوجواني زنجي كيا بهتر. بهتر لازم يكير توي تبون بني سبحان الله محاسبة دين جاكسر إيش نوجوان بيه. ترمي زيس نرجع لواحد. كما قال صلى الله عليه وسلم لا تزول أو لا تزول قدم لا تزال قدم عبد يوم القيامة حتى يسأل عن عمره فيما أفناه قيامة كده بقي نكيس بنسين خورز بروك كده تاني مس سوالي كرن كات بطل عن عمره بني عمري مطلع يقدر مذكر شيء فنا تباه كات مذكر شيء عمرك يعني مي بريس سوال أيه بيجا وانا میں اس ڈسکو بوز اس یوٹیوب اس پر ننگ ناج تو مکریار وشنس اندر بیگت مزگور کھانی
ییٚمہِ دۄہ تۄہہِ فراغت چھُنہٕ فری نیس آسان أسۍ کیاہ چھِ تَمہِ دۄہ کران آز گوٚو شور صُبحن نَوَن بَجن تام یڈ بٔرِتھ کَڑے بہٕ آز نِندٕر مطلب ٹیٖس کَڑٕ بہٕ آز پانَس نِندٕ چلو کُنہِ ساتہٕ آسہِ ضوٚرتھ تہِ نہ باسان یُس اَسہِ یہِ فری ڈے چھُ آسان أسۍ کِتھ چھُس خراب کران نہ حظ گژھِ ییٚتٮ۪ن گژھِو ییٚتٮ۪ن یَتھ مٲدانَس منٛز بِہِتھ تہٕ دۄہَس آسان وٕچھان ایمان والیو سبحان اللہ قیامت کہِ دۄہ پرٛژھِ مےٚ تہٕ اللہ تعالیٰ تۄہہِ کَتھ مُتعلق عن عمرنا سانہِ ایجہِ مُتعلق فیما افنا أمۍ کَتھ منٛز کٔرِ أمۍ نوجوان أمۍ اِنسان یہِ پَنٕنۍ عُمر وعن علمہ بیٚیہِ یِژھ کَتھ مُتعلق پرٛژھِ وعن علمہ فیما فعل فیہ یہِ ژےٚ علم زانیٛاوُت تَتھ مُتعلق کیٛاہ کوٚرُت ژےٚ قیامت کہِ دۄہ پرٛژھِ تُہۍ چھو پَتہ رسول اللہ صلی اللہ علیہ وسلم ترمذی چھِ روایت کہِ اول من یسعر بهم النار یوم القیامة عالم لا یعمل بعلمه قیامت کہِ دۄہ جہنمُک اوٚگُن تیز راوُن جہنم چھُ آلریڈی دَزان اول ما یسعر بهم النار یوم القیامة قیامت کہِ دۄہ یُس اوٚنگُر اوٚگُن یی نہ اِنسانَن سٕنٛدِ ذٔریعہِ زالنہٕ مٔزیٖد یَتھ اوٚگُن دِنہٕ کٔمۍ سٕنٛدۍ سۭتۍ یی دِنہٕ عالِمُن عالمِ دیٖن یہِ چھُ أمِس عالمِ دیٖن چھُ جہنمَس منٛز دَژُن کیٛازِ لا یعمل بعلمہ یہِ چھُنہٕ پنٛنِس علمَس مُطابِق عمل کَران یہِ چھُ علم پَران مگر أمِس چھُنہٕ اَتھ مُطلق مُطابِق چھُ أمِس علم گوٚو قیامت کیُتھ یُس تۄہہِ علم پوٚروٕ قیامت کیُتھ یُس سوال کٔرِو یہِ ژان ژےٚ زٲنِتھ سُہ ہن أنۍ تھٲے ژےٚ پنٛنہِ عمل اور ترٛیِم وَن مالی ہی مِن اَے نَقتصب وَے نہٕ اَن یُس حظ ژےٚ مال اوسُے نہٕ مال پونٛسہٕ چوک زٔمیٖن زِرات نَقٕد جِنٕز سۄن روٚف یُس اِنسان زینان چھُ یہِ کَتہِ زیوٗنُتھ ژےٚ یہِ زیوٗن تَتھ ژےٚ حلال ذرایو کِنۍ حرام ذرایو اور وۄنۍ زیوٗنُتھ ژےٚ یہِ حلال پٲٹھۍ مانُن یِتُے یوتُے یہِ اَمہِ پَتہٕ یُس ژےٚ یہِ خرٕچ کوٚرُتھ یہِ کَتہِ کوٚرُتھ ژےٚ خرٕچ تَلہٕ حظ تُہۍ تہٕ بہٕ کَرو پانَس محاسبارٕے أسۍ چھا فیل کِنہٕ پاس أسۍ چھِ سٲری فیلٕے فیل چھِ حظ کٔژ بَجے وٕنکیٚس دوٗنَن ٲٹھ چھِنہ اِنشاء اللہ تام چھِ نزدیٖک مےٚ چھُ مگر بدل کَتھ گاڑِ کُن وٕچھِتھ دوٗنَن ٲٹھَن کٔژ مِنَٹ چھِ بَجہِ دوٗنَن ٲٹھَن حظ گوٚو گٲڑۍ چھِ خراب زٕے مِنَٹ چھِ حظ دوٗنَن ٲٹھَن مٲنۍ تو تُہۍ ییٚلہِ سَتھ بَجے پانٛژتٲجی مِنَٹ گژھِ وٕنۍ چھِنہ زٕ مِنَٹ تیتٲجِس پٮ۪ٹھ چھِ أسۍ چَلان دۄیہِ مِنٹہِ بعد نہٕ ییٚتٮ۪ن وَنہٕ وول کانٛہہ بہٕ سوزو تۄہہِ سٲری مٲرِتھ دۄیہِ مِنٹہِ بعد چھِ تُہۍ زِندٕ اَچان کیٛاہ مَسجِد گژھِ کیٚنٛہہ یہِ ہَسا یہِ کَلیپٕس گژھِ کیٚنٛہہ مَسجِد وَٹ اٮ۪وَر کیٚنٛہہ تہِ گژھِ مطلب زٕ مِنَٹ بعد تۄہہِ سۭتۍ چھُ خٲلی زٕ مِنَٹ زِندگی تُہۍ تہٕ بہٕ کیٛاہ ہٮ۪کو دۄن مِنٹَن کٔرِتھ خلاص بیوٗٹھ کار سوٗنٛچ دۄن مِنٹَن سوٗنٛچو اَگرے بہٕ وٕنۍ مَرٕ دۄیہِ مِنٹہِ پَتہٕ بہٕ گژھان جنتَس کُن جنتَس ہُہ نہٕ کیٚنٛہہ حظ مےٚ چھُو اُمید تُہۍ کٔرِو فِلحال پَنُن جَجمٮ۪نٛٹ پانَس مُتعلِق پانَے یُس تۄہہِ پانہٕ تَلہٕ حظ تۄہہِ سوٗنٛچِو اَگرے بہٕ وٕنۍ مَرٕ یہِ ہیٚکہِ نہ پونٛسہٕ تہِ ٲسِتھ زٕ مِنٹہِ بعد مٔرِتھ اَگرے بہٕ وٕنۍ مَرٕ نہ تُہۍ سوٗنٛچِو پنٛنِس تُہۍ مٲنِو کٲنٛسی نہ تہٕ ہاں جنت جنت تُہۍ سوٗنٛچِو پنٛنہِ جایہِ پانَے بہٕ اَگرے وٕنۍ مَرٕ بہٕ گژھان جنتَس کُن جنتَس تُہۍ سوٗنٛچِو پانَے کٕہٕنۍ آسہِ نہٕ شاید اَسہِ منٛز پَزِ دِل دَگہِ دَپہِ نہٕ حظ سٲری وَنہِ اَسہِ منٛز دَپہِ نہٕ حظ قبر تہِ گژھِ رَٹٕنۍ تی چھِنہٕ حظ حال تیٚلہِ کیٛاہ چھُس بہٕ تۄہہِ خابِل مطلب رِزَلٹ ییٚمہِ ساتہٕ پیپَر چھِنہٕ أسۍ دِوان کٔمِس ییٚمہِ ساتہٕ راتھ اوس 10+2 اٮ۪کزام رِزَلٹ اوس نہ حظ یہِ کٔمۍ سٕنٛدِ خٲطرٕ اوس یہِ رِزَلٹ بوزُن یہِ کٔمِس اوس بوزُن اٮ۪کچُؤلی طالبہِ علمَس وَرٲے اوس یہِ سارنٕے بوزنٕے طالبہِ علمَس اوس نہٕ بوزنٕے ضوٚرَتھ یُس اٮ۪پیَر اوس نہ اٮ۪کزامَس منٛز گوٚمُت ییٚمۍ پانہٕ اوس نہ اٮ۪کزام دیُتمُت تٔمۍ ییٚمہِ ساتہٕ لاسٹُک پیپَر دیُت نہ رَٹھ حظ سَر تہٕ بہٕ حظ درٛاوُس تیٚلہِ اَتھ حظ اوس لاسٹُک پیپَر شُکُر مےٚ چھُ اَتھ یہِ کَرُن مطلب أمِس چھُ اَمی ساتہٕ پَنُن رِزَلٹ پَتہ بہٕ چھُسا پاس کیٛاہ کِنہٕ حظ یہِ وَنہِ برابر پٔرسَنٹیج تانہِ پنٛنٮ۪ن مارکٕس بہٕ کوتاہ کَرٕ اوٚبٹین أمۍ سٕنٛدِ خٲطرٕ مہ چھُ رِزَلٹ کیٛازِ کانٛہہ دَپہِ کٲنٛسہِ دَپہِ مول وَنسا گوٚو مےٚ کیٛاہ مارکٕس تٔمِس مےٚ چھَنہٕ پَیی وَنہِ رِزَلٹ کِتھ ماننا گوٚو یہِ چھُ سرٛوٹٕے کیٛاہ یہِ چھُ گاڑا پرٛارُن مٲلِس آ مٲلۍ سٕنٛدِ خٲطرٕ چھُ رِزَلٹ دۄہ پرٛارُن مگر أمۍ سٕنٛدِ خٲطرٕ چھُ رِزَلٹ أمِس چھُ پَتہ اٮ۪کزام کہِ دِنہٕ وِزی بہٕ چھُسا پاس کیٚنٛہہ یِتھَے پٲٹھۍ ییٚلہِ أسۍ تُہۍ تہٕ بہٕ دوٗن تہِ بَجے أسۍ موٗدۍ نہٕ کِہیٖنۍ یہِ چھُ وٕنۍ زِندگی چھُ رۄب سُنٛد فضل
طيب اگرے بہت تہ ون مرہ نا یا ون تہ مرہ اگرے بہت تہ دمہ نا پنہ جائی پنس محاسب آرے کرو پن عمل پہ مے کیا باس پن اس جہنم سدی کتھ اچھا جہنم کی حقدار کیا جند خطر چھ کا سو اصول مین جوانی وچھو تباہ تبربا شباب اگر قبل حرم جوانی زان پنی گنیمت کیا ین برو بجری ین برو اور دیم کیا فرموکن وصحتک قبل سقمك پنن صحت زان گنیمت کم برو ژ بیمار گس آج چھ نماز پڑھن ٹھیک پہ ہک پڑھ مگر پڑھن مہ چھس آج ہا بہ یت پہ اسلام آباد گھت ماسٹر نش پڑھنے خاطر مگر پڑھنے مہ چھس گھن دین کی یا ہور ہا کھت پکڑنا دین دیتن میں استاد ملیا بہ کرا یم کامی دین چھ کاری مگر چھس مہ کرن اور پگہ یل بہ بیمار پیوس بیمار مس کیا کرن اوی چھ رسول کریم صلی اللہ تعالی علیہ وآلہ وسلم فرموت اس سے صدقہ چھ کرن خیرات مسجد شریف خاطر فقران خاطر غریبن خاطر تو چھ پتہ ات کتھ زیادہ لذت دنس اندر کر صحیح صحیح تو چھ جمعہ پڑھن جمعہ تو چھ ضروری وچھن اکثر مولوی صاحب دپن یم چھ سوزمی فلانی 500 روپیہ بیمار شفا خاطر چھ نہ یم چھ فلانی سوزمی حضرت یم چھ کتھائی رزلٹ مسئلہ بچس اللہ تعالیٰ خصوص کامیابی بچس کرم چھ روپیہ 100 سوزم مسجد ٹھیک چھا ٹھیک چھ مگر یہ کر چھ بیمار سوزن 500 روپیہ مسجد امی چھ نہ مسجد بناونی چیٹ اصلی یہ دو مے گوس کن پر شفا بار امی چھ نہ مسجد لالچ اگر ام بیمار چلو یہ ٹھیک چیز سوچن چھ اصل مگر یل نہیں بیمار اسی صحت مند امس سات اگر یہ 500 روپیہ سوزان چار چاند لگ اور بیس یہ کیا لالچی پوز زینس پہ کنجوس نہ کچھ پہ انسانس کیا چھتا رہے پانسا ٹاچ چھنا سن ہنگ دبا کچھ رہے پانسا دینی شاہ مطلب تلاز دوا دکان پر کسی تبیر دبیر آرنا بیان زہتا ہوئی چند لوٹ ہے دیو سر پگہ اگر دہ روپیے دوا سو کہنا سہ دن تین ادھر ترا ڈاے لگن دوا دستی مجھے دگ تھوڑا بہت کر دستی گھنٹے سب سے گو اگر تھی مسجد چھ پوزان فقیر پوزان کر یل تھی لالچی چھ پوسس پہ زین خطرہ بیس صحت مند امہ سات پوس چار چار ام سات پوس لگان رب سند دربار اتھے پہ تھی جوانی یا تھی پن صحت اگر ونکس نماز پڑھ تو وچ اس مجھے بچے تم زن ڈس پرابلم تم چھ ہکان سجدہ ٹوٹل کرتھ پہ تمام دپان واہ ربا وت پہ یہ کر جکہ تراؤن پن پتھر بہت ترا پتھر مگر مجھے کمر روٹمت اگر یہ صحت مند ہندس حالت مزہ نماز پڑھن کتہ لذت آ گو یہ بہت صحت مندی ہندس حالت مجھے کر تک بڑھ بیماری اندر پہ تم جوانی اور فرمو تریم چیز نبی پاک صلی اللہ علیہ وسلم کیا وہ فراغک قبل شغلک پن فری ٹائم فراغ دستی فراغی یعنی ونکس روز بزی نت آج مے دہس موکل ٹائم الحمد للہ یہ کیا زن یہ زن غنیمت ام برو کت کیا گھس آور بزی کیا گھس نعمت مقبول زی نعمت پھر پیغمبر صاحب اکثر ات گبن کر صحت ولفرا لوگ صحت مندی پنہ غنیمت زان یا تم گبن کر مطلب کھیل اتر بتر بلائی شبھی تم کھون تو تیش تم کھان چھ پنہ صحت کیر کر اور دم کیا فراغ فراغی آور یہ آور دہ کیا زان کر یہ گو ڈون باغس من اگر محنت کرنے گیا تیل کیا فراغ تیل محنت یہ ڈون باغ من آج گھر ڈون باغ من دہ شام مطلب شونگنس اندر میون تو تہد وقت گھن مجھے اچانک اللہ یاد استاد اس میں تم سو احمد حمام دکتور ڈاکٹر احمد حمام المصری مصر کو سر رحمت اللہ تعالیٰ مجھے یاد واللہ اللہ عمل تہ کر زیادہ تم سی عزت وننس پہ مگر ونو نصیحت کیا کر اکہ دہ گو مے کلاسس لیٹ انس نندر اکثر مطلب امس لکڑ آ رت کال دہ پتہ کیا فجر پہ بیت کال تر تو اتنی پہ پیان کتنا گو اس لگان ست بجے کلاس ست بجے لگان تھی تھراؤٹ ایئر مطلب رت کال تو ست بجے یونیورسٹی یونیورسٹی کلاس ست بجے اچھا تک پتہ ساڑھے شی یہ نماز فجر صبح ساڑھے شی تین ساڑھے شی تمہیں گوٹ بریک فاسٹ کرنے گھنٹہ کیا
مطلب پتہ گھن یونیورسٹی کلاس ایٹینڈ کرنے خطرہ تم وچ ٹائمنگ کیا چھ آسان سمان دبی یار امس گھن بریک فاسٹ کرنے کسی چھ بریک فاسٹ زندہ کلاس ٹائم چھ کلاس ٹائم طیب کیا لگا ایک دس سیئر گسس تم نے تمہیں لمادہ تا اخر تم چھ کیا بول دیت می دبس گلا بن نندر کر می گلبگی اس کے پتہ کیوں جا کے راز یونیورسٹی میں بولے اٹس کارڈ اس میں بروڈس کارڈ اس کو لے تے میں تو سے گلا بن نو می دبس گلبگی کر می کے نندر ہے ادھر بندہ تو یار یاد اس میں تو بول سے دبن ہادی دنیا ليست للنوم دبن الدنيا تشري شغل قدر دبن القبر للنوم دبن القبر شغل قدر كذب دبن المؤمن سينام في القبر الى يوم القيامه دبن قبر شي مؤمن سين قدر شغل جاي كوتا دبن هذه دار العمل دبن شكم كانش کشمیر یہ چھ مرا سوئز پان شام مرا نندر بہ بنو تھی ہدف پن گول پن دن یہ دنیا شگنے خطر کم خطر یہ عمل کر تعلیم حاصل کرنے خطر دن ان شاء اللہ یل سب مرو کشر پہ دن لا ہد و یو قید کہنی نی ٹھیک تب پہ وچار یل فلان کم صلی صلاۃ الفجر صلی صلاۃ الظہر صلی عصر یل تعال اذهب الجامعة اذهب للمدرسة وهذا استاذك جاء يلقي المحاضرة وانت تدرس عنده دن کہنی نی زید بیہ صلاۃ الفجر پڑھ ظہر پڑھ یا وہ ماسٹر درس بوز کتا دن یل مر تھی مرو مومن اگر آس ان شاء اللہ مومن اگر آسو کتھ تاج نندر کر سبحان اللہ کتر حتر وی یوتہ پہ مرن پہ قیامت اڑ ساس بدن ورین اڑین گئی مومن دہ ساس وری شنگت یہ سب گمت ادر اڑین گئی وہ ساس وری شنگت اڑین گو ترہ ساس اس گمت چلو انگریز مانو کمی تھی امت یعنی پہ آدم علیہ السلام وسلم انسانیت بہت انسٹرس ون مانو پانچ ساس وری عمر اس تم مثال کے طور پر ڈوڑ ہتھ وری زٕ ہتھ وری نندر کتس کالس کر اگر نم ایمان کے ساتھ مربی تم گئی آج شہ ہتھ وری زٕ ساس وری ترہ ساس وری کت من تم چھا کانہہ نماز اتھ پڑھ سبحان اللہ یعنی تھی بہت کیا کر ازکس فراغ وقت یا یوٹیوب اس موکر اس کورمت تھی تو مین واچ کر سدی حض وتكلمنا ايديهم وتشهدوا ارجلهم بما كانوا يكسبون سورة ياسين وتكلمنا ايديهم رب دبن ينز اتكرن اسيت وتشهدوا ارجلهم ان كور زنگ يم دي گدن سي گوي بما كانوا يكسبون يك يسب دنيا بس حاصل اس كار زينن اس كسب اس كار عمل اس كار تم ساري کوئی گواہی کس دی يوم لا يسأل انس عن ذنبه ولا جان يم دون انسان تے جنی پرسنت من پنن گنہان متعلق تلکم دین کہتے ہیں وانس فلان سو تلسا چکم گنا کر لا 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 پانی کے اوڑ کہتے ہیں سبحان اللہ اتجت ایمان والو یہ اس مز مرنا کا اگر سو کاس پچ مود مود ایمان وچو کہ گناہ استن اصل کہ گناہ شرک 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 تیسن سر کو بڑ لانس کیا شرک استن اس اندر کفر استن اس اندر نفاق استن اس اندر جودو گری استن اس اندر وٹ ایور کیا تی گناہ اس اندر مگر من چنے زندہ والله اگر توبہ نصوحہ کر اگر اس کیا کر توبہ نصوحہ کر یم تی میں پراڈ یم تی میں گناہ یس تی میں ذلت اس نہ وری تان جو حق قاسم کسن چھو حق کر مگر ادا مرد بروچ حق کر ادا کرون وش چم تام پر دی بس تارے پھل دی سچ پر تم گٹالا کرون تم سو حق کر ادا باقی یم ہو پرس دی حقوق چھ تم کیا کر تم بت کر توبہ نصوحہ اللہ تعالی کر قیامت کی دو کیا ستر حدیث من چھ یم دو سبحان اللہ العظیم اسم کو سیرا طيب حدیث من مشتر اخر تستنا انتهاء هذه بندش تخلیف اصل اس نے اجازت مگر حضرت نو دس وعدہ جت متن یا سید مش استاد محترم تی ماز اسد اللہ صاحب جزاك الله خیر مگر یہ حکم سو لبیک کرن رسول اللہ صلی اللہ علیہ وسلم فرمو سبحان اللہ العظیم يوم ينادي المنادي يا آدم
امدا امدا آلو دینول کیا دی آلو دینول دی آلو یا آدم اے آدم سو آدم سو کیا ہو آلو دینول کو سائز اللہ سبحانہ وتعالی صدقا دے پر لبیک و سعد باسو سہزر تو سعادت سہزر اخرج بعث الناس رب کیا ونس کرو نس جماعت نیبر جہنم کھر یعنی پنی امت مز کر کم نیبر جہنم ایک افراد کرو نیبر یا آدم علیہ السلام آدم کیا ونس وما بعث الناس اے رب یہ بعث النار چکیا رب کیا ونس یا ونوال کیا ونس من کل الف تسعمائة وتسعة وتسعين للنار آدم يلي بوزنا يلي كره ديس يلي آدم وينا يكي هزو يلي بعث النار يلي جماعت كاش بكرين جهنم لك رب كيا ونس برات ساس منز كرد نوشت نم نمت جهنم كرد لا حول ولا قوة إلا بالله من كل مئة من كل ألف تسعمائة وتسعة وتسعين للنار اے آدم اے کے ساس مز کرو پنی امت مز پنی اولاد مز پنی اولاد مز نوشت نم نمت کم خطر تلکر چی جنت ساس از ٹو نوشت نم نمت از ٹو مطلب ساس از ٹو سبحان اللہ کیسا سورہ مزمل آیت آیت سورة المزمل صدر یعنی شیبہ اس میں شیبہ چھو یوم یجعل الولدان شیبہ یا ولدان شیبہ یہ میں دو بچے کے سن بڑ بنجت یہ میں دوور ڈوڑوور چھنا موجی میں دوور ڈوڑوور بچے چھو موجی میں تم بچے نا دوور ڈوڑوور ہی پتہ مزہ جنتس گیسن تتن آسن پتہ انشاءاللہ ہیوی ایج ہن پتہ جنتس گیسن یہ ڈوڑوور بچہ چھنا یہ بوجھنا تتی فہم بچن تہ اللہ تعالیٰ ڈوڑوور بچہ یہ بوجھنا رب چھن آدم صاحب نو شب نم نم ساس مز یوم یجعل الولدان شیبا یہ دو لکٹ بچہ ان بڑ بنا اتی بچن بچن اتی بجہ تمن گئی سفیدی پود ہو ربا اسے تاونس لے ساس مز نو شب نو چھ آدم صاحب ورنہ ہم کڑو جہنم کر سورة حج ابتداء کیا چھو یا ایوہ الناس اتقوا ربکم الذی یا ایوہ الناس اتقوا ربکم ان زلزلت الساعة شیء عجیب یوم ترونها تذهل كل مرضعة أما أرضعت وتدع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد إيش أميدو لسان إيش أميدو خطر واقع آية مسكرة يس غيب كر زنان چنا مو مز غيب كر زنان يمز بايچ اس كيتي شكمس مز يوس مز يرد مز يوس مز يوتيرس مز بايچ ام قد مي بايچ چو دون رتن ون تري رتن ون سور رتن مطلب بايچ چو زامو كي دي گئی مو مرت بايچ كيت چو قیامت کی تو یہ لیے بوئی نہیں یہ ساس مز کیا کرے ایتھی گیس مز حمل بل کی بول نہیں کرت یوز دی بچے مز دنیا مز ابارٹ وو یہ کہتے کیسے ابارٹ شے اور ابارشن میز لیبر پینچ راسن جی کسا مشکل پینچ امیز مستور ہے جبیز تصوری بشیز بنی کین ابارشن گو تیوز کسی حالات اسندر پریشنی اندر امیز خیالی یسی یہ ابارشن کس مستور ہے کریج گو اور یہ کم دو گیس رب وطر الناس سکارا لوگ خوش ہوتے مدہوش مگر رب دول وما هم بسکارا یم چن مطلب نش کے حالت اس میں ولکن عذاب اللہ شدید مگر کی اثر ہو شدید عذاب سبحان اللہ یم دو الو الو دیر ول الو دی یا فلان من الفلان تو چھ مطلب قیامت دے حساب ہی نہیں کہ مسی ہے حساب یا ائی کے کھن حساب کے باجما تھی ہے
تلا شیخ خاندر وتی تھوت ڈار مول وتی تھوت یمی حلقی افراد وتی تھوت تہ پن یونٹ صدر سوت اس موسی صاحب تہ وتی قیامت کی تت کی موسی صاحب فردن فردا اکس اکس شخصس نے قیامت کی حساب اکس اکس فردس مولس الگ نیچس الگ ماجی الگ کوڑ الگ یہ نہیں کہ یا تت فرشتہ حضرت جبرائیل صاحب چھ مثال اے جبرائیل صاحب مے چھ پر بھروسن نیس رٹو سو حق جماعت نیس یمن کچھ پانے ایتی کوشن آنسر نہ نہ حساب ہے اس کو سر واحد القاہد کرے خاصی بندر یا فلان ابن الفلان يا فلان ابن الفلان استعذ بالوقوف بين يدي ربك لا اله الا الله كرك دين ولا اسكرك ات ما سوچ انا كذبتي اشات سون چكر دوسو گوزن خايسو ٹھیک پڑی اس کے سگر مو جاو تم دا کیا حال تھا اس ائی ایسے اراتو دب کس کری کا واحد القہار اس دہ سری چ پنس حالس مس کت پٹ فات عرات غرلا حفاظت کرن ننوڑی اسن سری قیامت مشرق کس میدان کس کر عرات ننگئی الف ننگئی اسن سری کس اسن پلو لگی غرلا ختن حال کرن اسن سری ختن حال اسن کسی کری اس حالت اس قیامت طیب یا فلان ابن الفلان اے فلان یا فلان سی نچوا یہ کس بوزی یسمعو حذا نداء الاولون والاخرون والجنس والانس يالو بوزي اولين واخرين جنس انس سري بوجر كي فلان شو نادن هي فلانيا فلان سي نچوا تصرف بر کر تیاری کھڑا گس اللہ اکبر اچ وایوا اسن وایوا کچ اس کوٹیز من پای چن نفر دہن چلن پتہ کی مسانی وایوا چل مگر ونکس چھ ایگزام چلن وایوا چلن کی کیمس بر کن چل اور چھ نو وایوا چلن کی رزلٹ کیمس ڈکلیئر کر ات مچ گیس وایوا ات کیا گیس ات کیس رزلٹ ڈکلیریشن اور رب دبے سوچ چکے تن کتن چھ خطا گوس پنس پیپر اندر کتن کتن جو صحیح کرم کیا شبیت کیا جتمے اور سبحان اللہ العظیم جل کھڑا گیس نہ سری بوجن نہ سبحان اللہ ان کان من المؤمنین اگر یہ کمو شخص مو چوس کو جسن کھڑا گسن مو چکو مو ان کان من المؤمنین فیکون الحجاب بینه و بینه بس اکبر د گیس غیر امست کمز درمیان وان چن لوک انس وچن کیا ہم پرد کیس گو بھائی فيقول له ربنا ربنا يا عبدي اي ماني بندا بند کیا ہو بند کس پر ایسے مثال اللہ تعالی سبحان القہار اس بر کے جو کھڑا قہار اس بر کے جو کھڑا قسم کہتی ہے ایک ایک انسان مسکس اس مسکس کے مسکس کھڑا قسم کوس کری سوال جواب لا حول ولا قوۃ جو حالت کیا اس میں تو یا عبدی اے ماني بندا الم تفعل كذا وكذا كيا تشد نه يمين فيل كر بي يمين كار كر ربس نيش كيا چي چي بياز كي وان جو تي كي وان چي كي گناه كر مگر تم بت كاش تي كور مت تو بچ نه كور مت نگر رب چ پراس مت فرمان فمن يعمل مثقال ذره خيرا يم شخص عمل چ نه كر مس اتمس اسر دانس برابر تتي وش سو كي ومن يعمل مثقال ذره شر يم شخص شر مكر كرم بركم جكات برابر كرم اتمس برابر زنا چھ لکٹ کم کی زنا چھ واریہ بڑ کم ات کیا ون لکٹ بر کم تقریبا ایس کرم چھ یرہو تہ وچھ کیا وچھ امس چھ ربن معاف کرم مگر تم باوجود یم سو توبہ شنو قبول گم تم باوجود یم سوری لسٹ ہاو پنن گنہ یم جیم تو اب گرو سجی وری کری مگر رب دبس ٹھیک تو چھ میں جنت سٹاؤن میں نہیں یار مگر یم تھا نظر یم تھا یم زنا کر نہیں مست www.makrab.nange.com مشروط نظر مشروط اس دا پھیل کر نہیں یا رب قد فعلت قد فعلت قرب تشور یا عبدی قد سترتك في الدنيا میں نے بندہ میں پوری سے پرد کہتے دنیا مز کور مس پرد تت مولوی بن تت مؤذن بن تت محلس مز شریف لڑکہ مگر پھیلن مز چائے پتہ
ستر تو کفر دو دنیا مز کر ویسا والیوم استر آز تی کرے چا بس فدخل الجنہ نیر گس جنہ زم سات بندس خاینا اللہ تعالی عمل پن بند کے سوچ وچس کین روب معاف تم اس کو پرس کین روب معاف دبس بندہ چس نہ یہ غلط کروں هنس احركك في النار لمده 60 سنه بزالت جهنم در شيطان وجه هي وين كين مغروب شو دبن انت قد زنيت شو زنا كرم وانت قد سرقت تجد صور كرم وانت قد فعلت ما فعلت من الخبائث ومن المعصيات ومن المعاصي تجد من بروي كرم من كيا كير سرندر كرنا وقد سترتك في الدنيا دنيا اسمه كيف يكون يا عبدي اذهب وادخل الجنة وقد سترتك اليوم كما سترتك في الدنيا تتبت كرمي أز بارديس بركات كرمي سبحان الله قطع شرب كريم تبقى جو پریشان إلا توبة نصوحة حديثا من شعب حديثا من شعب اك موقع ايتي محشر اسمه الله تعالى هي بنس امسي اعمال كم اعمال گناہ گنہ کی کان ایمش مگر ہم اللہ چلا چ گنہ کی کان یا عبدی الم تفعل انت هذا وهذا الم تفعل انت وهذا الم تفعل انت اے میں بندہ یم کان چ تے کر مگر یم کے وچن چھی ایش وی اللہ چلا چ گنہ بڑی گنہ چھ ہاو نی ول ایش تو نے پے تا مسلم می شروع بی دی شو کر اکی کی گنہ می مگر واریہ کال کے سیجا شوشن ہے ایشو چھے لکٹی یود گھر ایشو دور ربا شکر بنین بیڑ کو ناشن میں شاید دیتی ایم اس کیا چھے صرف ایک سپوز کر رہا ہوں اس کیا چھے بند سنا لالچ اللہ تعالیٰ بڑھ کے اظہار کر مصر بن رسول اللہ صلی اللہ علیہ وسلم ہچنے میں تیسے بندو چھے اندر کی خوش کم موجود دبے یہ چھے لکٹ لکٹ پیت میں بیڑ چھے نہیں دیتی أين بد بيان إمس فريش دبرنه يبدل الله سيئاتك إلى الحسن فاصلة ساعة وكبر شوي نيم لكن لكن غنا شنو نيم كاتمش نتاب ديل كان أي تينو نك يدبي شوي نيم غنا كاتمش تاب ديل كان تشير أدوني أمي ألت سوا يدبي يا ربي أني كت فالتو كباير يدبي يوري ربي مي بيد بيد غنا شتيل كبير كبير تيم تجبنا بيد بيد سوا ربن كرنو بدن غنا هو إزهار بند کوتا لال چھ ایمس آ ون چانل لکن گنان کیا بنو اس نے ایم سے ایم گنان نو ڈیئر چھ من کیا بنو اس ثواب ایمس کیا کہ پنت کو تو یار ایم گئے لکن ثواب یہ تے بڑے بڑن کجا بڑے بڑن بڑے بڑ پا ایشو نن یوڑے ربس اختی میں بڑ بڑ پھیل چھ کر ونے میں پتہ اب گرا تہ سبحان اللہ یہ لال اس کیا چھ انسان سو ایشو پن پر عزت بے عزت گئے تے میں فائدہ بھی میچو چنز تشز میں قصہ بجو مگر رب کیا چھو غفور رحیم تبس جوانس الذي كان ينزع روحه سوس بن روح تبس ساد دیو وكان وكانت امه بجنبه او عند راسه موج کے چمس جوانس موج چمس امس جوانس دس کالسٹیج بھی وہ یہ تبکی وجنا موج وردن اور یہ بچ کیا چھو امسان نوجوان از یہ روح دیوان امسان امی شو کھرن لوگون موتن داڑا وی تبکی و امہ کا تبکی و تبکی و تبکی فقال لی امی امی ون پدی مان یا امہ اتبکینی علی فراقی دونت اے میں موجی چچگا مینس دور گستس پڑھوئے وادن مطلب مروئے دبن لا يا بني والله لا ابكي على فراقك كلنا سنموت انت تموت اليوم وانا اموت غدا او بعد الغد دبن نسق بري ابو شيخ وادن تشينس والله مرنس بيت سمير خاص بمر بقى بمر كل كي كلنا سنموت سني تشي مر دون اذا لماذا تبكين تكيد ابا اما جيوان دبن ابكي على ان ماذا يفعل بك الله جل جلاله دنس ودن جیسے یت پڑ کی چسیت کیا معاملہ کی اللہ تعالی تجوین قبر وس سگس کا جنتس کی جہنم کیون قدر و منزلت کیا اسی تے اچھس ودن اللہ تعالی کیا وسوی کرو رحم
ارجو رحمت اللہ لکھ اللہ تعالیٰ سن رحمت چھس بچے رشکہ کرن اللہ تعالیٰ امید چھم کہ رب کی رحمت اس میں دخل دنس یا امہ دنس اے میں آنی موجی لو یقول اللہ تعالی یوم القیامت لکھ اگر ایک قیامت کی دو اللہ تعالیٰ چوئی یا فلان حاسبی ابنک دنس اے میں آنی اما جی اگر ایک قیامت کی دو سے اللہ تعالیٰ وئی حاسبی ابنک تل سب پنی نیچو سے پانے حساب یہ جو سوال سمجھاؤنے کا تو کس بنت ماجی ونن کس نوجوان دبنجس لو یقول اللہ تعالی لکی یوم القیامت اگر قیامت کی دو اللہ تعالی چوینی چا ماجی ونن حاسبی ابنک تل سب گس پنی نیچو سے پانے حساب حالا جی ما گیسی یہ جو مثال ونن انت ماذا ستفعلین بیا اما دنس سی کیا کرے گی مسجد معاملی یل سی میں حصہ گھنس ایسے قیامت کی دو مثال دنس یا بنی یا کبدی دنس اے میں گبریان میں کرہ نماز کی حصہ ارحمو ستجدنی رحیمتا لک دنس صلیب اکتیل میں رحم کرن واجن سے پیٹھ سی میں نیچو چو بکیا کرے چا بکیا کرے چا بکرے چا رحم دل قیامت کی اگرے میں ایسے صاحب ہیں دلن یا امہ انت رحیمہ والذی سیحاسبنی ہوا ارحمو بینکی دبنت سچنگ میں پر رحم کرنے واجی مگر جس میں پیزی پر حساب ہے نا سچو ارحم سر کو زیادہ رحم کرنے یہ سچے گریڈ چھے نا رحم کرنے تائم یہ کھوت لچ بیدی زیادہ گریڈ چھے اللہ تعالیٰ دبن کچھ رحم کرنے وان کر کہا میں سے زیادہ رحم کرنے میں رحم کرنے امید تھے اور اپسین دربار اس میں ہم تو ہیتے میں پر اور کی نمیتا ہی پھیل گئی نا دیر آئیت درست آئیت ونیو تائیں کر میں تو پانین جوائنی تو جوائنی گئی زائی مین جوائنی گئی زائی گئی نا مگر یہ چیہان باقی روز یہ کت پڑھ کرو ان صدار یہ کرو صدار اس میں نبی پاک صلی اللہ علیہ وسلم کیا فرمان وفراغکا قبل الشغل پانین فراغی زین جی گنیمت کم برو کمبرو آور گستم اور وصحتکا وغناکا قبل فقر بیزنج پن امیری گنیمت چون فقیر گستم جو آج چودہ سری پونس بلچنس ترن جی ات پر ٹھیکن گیسی آج چو پونس پاگا ہی کنی پونس ایستی اللہ نخواستہ نار لوگے اللہ نخواستہ کاروبار کو ڈمے پیتیم زوری ڈائی وریشتے وچن کہتی کوت ہو سن اکانمی وزاز گن یہ میس ایکسپیکٹیشن سکھائی ہائی لیولوس سوچویں گے باٹم دک گراؤنڈ استی بونی گومتن پنی ایکسپیکٹیشنی صاحب چھنے گومتن تو چوچن دنیا سندر کہتیا گورنمنٹ جابز پرائیوٹ سیکٹر میں جابز ایسن تم کیا گئی سے تم گئی کلاپس سے واریاں کڑی بجن بجن کمپنی ان اندر یہ لچن مزے سے رکھتا ستنکھا جوان تیمان دبک مع السلام ایسنا سجو تیتا ایکانمی ایسنا سجو تیتا بجٹی ون چاہیز حالات ایسا گئی تیت پہدر چاہیے کورونا گوا وٹ ایور کیا تی مسائل گیا پہدر دیس اینڈ دیٹ وے ایکانمی گیا ختم سے جاس گئی نا مثال ہے تیب جس راتو بادشاہ اس جس راتو پونسن بادشاہ کی لحاظ اس نے پونسن گزرا ون آل شاہ سن سو کیا کرنی سا مطلب پھٹوائٹن حساب کرن رات او سکس امیر سہی کیا دیت رب سنجی ویٹی اندر آز زن ایسا فکیر بلیا پگا ما بنے فکیر اس لیے ایزیو دو زن جی گنیمت کم برو کم برو چون فکیر گستن برو اور آخری سے جن نبی پاک صلی اللہ علیہ وسلم فرمو اور ہوت فرمو یہ جن نبی پاک صلی اللہ علیہ وسلم اس ایت کو بیان کہ لا تزالو قدم عبد یوم القیامت حتی یسعل عن عمره فیما افنا وعن علمه فیما عمل فیه وعن ماله من اين اكتسبه واين انفق ان كتجون مال كت خرجون مال اور بيگا فرمو اس سوري اس رسول الله صلى الله عليه وسلم فرمو وعن جسمي بيگا متلگ اس پرس کات متلگ اس پرس ام سي کی مجھ فون میون زو یس چھو کان اچ یڈ کھور ایچ اینڈ ایوری تھنگ یہ کیمس امانت چھ کچھ نہ امان قیامت کی تو پرسو تو ہیتمی اللہ سبحانہ تعالی می چھ اچ دچائے فی ما ابلا یعنی یہ کتم سوچ چھ
یتھ چھنا ونان میچ منز کیا چھ گژھان سڈن اللہ تعالیٰ پرژھ امس قیامت کہ دپس اے بندہ یہ ژے مے یہ جسم دتاوی یہ کتھ منز سڈرو ژے جسم وچ حظ مے چھ اچھن شبائش آئی سائڈ اچھن چھ مغلوب گاش تو چھ پتہ یہ کم چھ مے گاش تلس کم فیس بکن تو یوٹیوبن واچ کر ون سا دین پڑا دپا ہے مجھے ٹائم کتنا مجھے دین پڑھ پڑی تیل تیر زان قیامت کی دونوں ربس ربا مے حس بجہ بجہ کتاب پڑ علم پوڑ کتھائی پڑ یہ کم پہ پڑ مطلب مے نا تیت تہ پانس پی چلو کی چین اچھن گاش گاش گو اچھن چھ پیو کال صبح ڈاکٹر اچھن موجود تک چھ میون دین پریشانی کھین مگر بہ کیا ونس بہت یوٹیوب پہ ڈسکو ڈانس وچن مکرار وچن شتنر وچن مے چھ تمی گاش اچھا میان کنن ڈرامی مکلے مت ڈب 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 بوجھ بوجھ ڈسکو ڈانس غیبت کیری بیانی اپس مین زیو فائدہ ون گھن یہ تیز کلام یم کر میانی زی دن تی گل میانی زی کت کر مطلب مے ون نیک دند گمت کیا کر یہ کن کانچا تمہیں ٹوٹ مے وزو یہ کن لٹہ ورائی اس تمہیں تون لچھن لگت یہ کن کیسا اس سہ تمس مطلب بہس نو ہونن تین بچوم بر بلو ونس کہین مے کت مز کر پنی زیو اچھا جسم چھ مے کھوتمت یوتا حرام تو ہون مز کھی یت چھ حلال غذا ووتمت مطلب یہ سی حالت ڈیوٹی چھس نو گومتی زا مگر شان ثوران کرت چھ مے کلرک صبح سی پنی پنی یہ سا دنگ ہن کامہ ہن چلن سوری چل یتن مے پانچ روپیے کنس سوس لفظ کرت تمی چھس بہ پگہ پتہ ڈبل تک لکھن حسابس نا ڈائریکٹ دہ ٹھیک چھ یاد غرض اس مے پونسے اس مے پن جسم چھ ضائع کورمت یہ مے کمہ موجوب اپوز اپوز کور نا کت گھس نا پتہ مے تر کلو میٹر پک پتہ گئی مے پکن پکن بکوش تہ خراب یل زیادہ پکس کڈنی تہ کور پہ اینڈس جاب اچھا یہ کمہ موجود سہ پکن بس نوز تھوڑا پلان مے دپ جنگلس کر پن ناؤ سرس مگر ہوں پہ ایڈس کر سوری ضائع تو بہرحال یہ کت مز گئی ضائع جوانی مے ضائع مالی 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 میون مال میون مال سوری یقول ابن آدم مالی مالی ابن آدم کیا ون نا میون مال حس میون مال تہ پتہ ابن آدم سن کتا مال ترین کور رسول کریم سو ناؤ کہ یہ پزی پہ ابن آدم سن ترین چیزن ہند ذکر آمت اس پزی پہ ابن آدم امچ پراپرٹی تاون گو سو مال تمہیں گئی تنگ گو سو مال کس مال الذي انت انفقت في سبيل الله یہ کم خطر خرچ ہوتا خرچ روپیے دہ روپیے وہ روپیے پنچہ کم سند خطر دین خطر خلاص یہ کت موجود یمن خیال یہ پزی پہ چین پراپرٹی دم فرمو نبی صلی اللہ تعالیٰ علیہ وسلم اگر یہ کھی چیز کھوت غذا پہ پوسہ چھ نا تمہیں پہ چھ روپیو تمہیں پتہ دپ یہ چون پوس اوس سہ لوگ نا ٹھیک پانس بکار تریم اگر ٹھیک پلو پوشاکہ اون پوسن مل تمہیں پتہ رنو ٹے یہ پلو بیا گو مجھے قمیض یزار پینٹ شرٹ وچ اصل خوش مطلب تازہ تازہ لگ ون زن مر بہت قمیض دن نیچوس نا غریبن کیا نیچوس وراثت نا تم سن یہ دن نیچوس دن نا گو یہ وی میون کہ یہ نیچوس گو اگر مے رنو یہ پہ دپان پانی نا یہ قمیض دت مے دہ وری رٹ مے امس پھیرنس تروم نا ون یہ کرتی تر گا مانا گو مے رن یہ اوسمت میون پلو اس مے پنس جسمس پہ کیا رن رو یہ ترے کر بیان رسول کریم سمو چون یہ ٹھیک چندس چھ نا یڈ بھرت بیک بیلنس چھ انشاء اللہ صبح وچو اس مثال یہ کم سن بن یہ بن نا ورسن ہوں چاہے مے موج چھ مول چھ تم چھ ورس مے خاندارن چھ شر تم چھ ورس یم تہ مین ورثہ پتھ کن یہ تہند مال چھ میون مال مسلمان محاسب آرائی کرو پنس پانس پن پان وچو گڈن بہ مولوی تمہیں پہ تھی حضرات بہ کتہ چھس آب پہ بہ کتہ چھس آبس کتھو سی چھ چلن کہین یم تم میون مولوی سی نم کتھ دباو مین بیم کسان بلائی کتھ بل الانسان علی نفسه بصیرہ ولو القا معاذیرہ سورة القيامة بل الانسان على نفسه بصيرة تس كتا ربن دسمس بنا دبن پرتکان نفسو شو پندس پانس پر کیا تھا
بصارت تہ کیا مانو تہ چھو سارنی پتہ پن پن پان بہ کیا چھس بہ کوتا چھس سر بہ کوتا چھس غیر سر تہ چھس مکہ سمجھ وچھو تہ زنیون مولوی مے کلس پہ ٹوب دیت دڑ چھ تہ کیا وچھن چھو تہ چھ پانچ شے فینامینا مین وچھن میون یہ ظاہر وچھن ات پہ چھو تہ بجے لگاون فتوا ایما چھ حقیقت فتوا حقیقت کیا چھ یہ بہ چھس نا تہ چھ مے پانسی پتہ بہ کوتا اندر چھس کرہ تی نا بزر آسو تھی کتہ تہ گنہگار سمجھ مگر حقیقت تھی پانسی پتہ لوک ون مے خبر کیا تھی مگر تہو پانس پتہ بہ کتہ چھس نی ژور کی مشن ہو چیز مے لوک کھاڑ مثال تی غرض رسول اللہ سن قرآن کریم کر بیان پریت کا انسان پنی حقیقت کیا زان اگر چھ سہ وقتی طور اس کن کیا چھ ڈائلاگ ون ولو القا معاذیرہ اگر سہ مطلب لیکچر چھ دیون یعنی القا چھ براد آسن اس کن کلام چھ کرن کمی معاذیرہ پتہ چھ عذر بیان کر نہ حض نم یہ مے کورمت چھ مے حض چھ یہ کام کرمت تمو چھ خبر کیا ٹار کر حض نا مجھ سے رات سے یوت مے گو اللہ مشدی بہ سو تہ ہاتھ فیصد کیا ون اپوز ون مگر ون ایم ساتھ پگہ چھس نا تھی سمکھان تھی دن مل صبح چھ اسی رات یوت چن چلے پتہ آو کی بہ سو تم ہے ولہ مے گو فون سوئچ آف تو بیے گو مے دماغ مل تھی کیا کرو پتہ ہیکوا کر مثال آز کس بار بدوار ون اس مے آز کھسن دو منٹ اس نا حضرت کورمت حکم استاد ون کہ یوت کھسو کھوتس نو بہ کہین مے اس تو فرضی پانس کی مے تھو چوری بجے سوئچ آف کر تو چھ اتنی پیار حضرت ون دن ہتس مے سمجھ بس ٹائم تو ام بجے ساتھ پگہ ون پگہ مطلب برسوار ون چھس بہ حضرت یورے کران فون السلام علیکم اچھا تھی کیا چھو کال چن کرنے کت ونکس ونکس پروگرام گوی بہ مثال تھی دن بڑ بیوقوف چھ سو اس تھین بری تین مطلب ون تیل ون جا رات بہ کہین تو کرو نا پنس حساب اتن جمع پان ون پسو کہین مطلب جمعیت مگر ون چھو برسوار دہ کرن صبح فون حضرت ہت حض السلام علیکم حضرت صبح دہ وعلیکم السلام ہے چی رات بم یہ پریشان کر یہ پرارنس دہ ہت حض اللہ تعالیٰ چون چانہ کنہ ٹر چھس نا یش ٹر ون مے حس گو سوئچ آف نت مے سوئچ فون رود پانے آف کر تک گئی نی بیٹری ڈاؤن کہین مے گو مے مشدی مے چھ نا کہ پرانی کی مے چھ یوت کھسن کہ ون کیا کرو ون ام پہ سو ون ولہ گو مے مشد پتہ ون تھی پیشن آز سمیم بٹ تھی کیا پانی کران کت ہے مولی سی اس رات مشد اس بچیر کرا بل اجے لکھا اجو کر ووٹ تم اردو بیس سوچ بیوقوف کتان کور یہ پتہ کیا پان ون کر تو چھ نا بہت ملامت کران ہے بل ونس بچرس مطلب تہ نش کیا گوس ون بریو ذمہ چھنا ہے بچارا مطلب پاک صاف مطلب ربی تھافیو بٲڈ ہیو بیوٹھ تھی دلس مگر پانس کیا ادھر کن پتہ پانے پی بہ ڈرامہ چھ تہ سی کر تھی دا مول صبح پزی اور امس گو مشین مگر پان یل بہ گھر بہت بہت مجھے پن کانسنس ضمیر تھی ون مان بہ گھر چائے چون بہ گھر تریش چون بہ گھر اخبار پڑھن کتاب پڑھن مجھے پن ضمیر دن ہو ژورا ہو بدباشاہ ہو قذابہ ہو ابجارا کوتا ڈرامہ چھ دن سر کر بچار بہن سمجھان مگر سہ ڈرامہ بوجی بہت بہن تہ اپس پنس دوس ونان پنہ خطر اپس پن نفس چھ پی بہ کتا چھس آپ پہ بہ کتا چھس آب تھی ایمان والو قیامت کی دو قیامت کی دو کفا بھی نفس کل یوم علیک حسیب قیامت کی دو یہ ونی چھ رب چھ کر پانے پنس پانس فض یہ چھ نام عمل چھ پانے چھ کت گس ہمس ہا میم تہ سات گوڑی حساب ہن کیا ہن تمہ پتہ کیا ہن تمہ پتہ گس میزان پتہ گس وزن کمن عمل تتن گنزراون عمل کیا تتن وزن کرنا باجی اس ایچا بڑ یت مکان عمل تتا اس پون چھ ڈانگ وزن باجی اس یت پونچن چھ ڈانگ نس دانس سو اتا اس وزن مگر پہاڑس برابر عملی ہن کیت انداز تقوا خوشو خوشو چھ اسمتن اور تمہ پتہ کیا گس حضرت صراط پولیس صراط اس پولیس صراط واللہ العظیم یا شیخ تتاو واللہ العظیم واللہ العظیم پور قرآن مجید میں چھ اخ آیت کے اس کمر چھ انسان اس پڑھ رہا پور قرآن کریم اس میں چھ اخ آیت سورہ مریم وَإِن كُلٌّ إِلَّا وَارِدُهَا كَانَ عَلَى رَبِّكَ حَتْمًا مَقْضِيًّا یہ اخ آیت چھ اس شاخ چھ مے پٹ گزر پور قرآن کریم یعنی یہ تن انسانس بچن بات چھ باس اللہ تعالیٰ چھ کرن بیان میانس سردارس مختار پیغمبر محمد ابن عبداللہ صلی اللہ علیہ وسلم وَإِن مِنْكُمْ إِلَّا وَارِدُهَا كَانَ عَلَى رَبِّكَ حَتْمًا
مقدی اور چھو تہم از کا خبر آچا یتھے پٹھی کی میچ غلط سورہ مریم چھ اور یا رسول اللہ صلی اللہ علیہ وسلم چھو تہم از کا یس نو وارد چھ جہنم پیٹ گس کان علی ربک حتما مقدی یا چھ چینس رب سن حتمی فیصلہ کر جنتی صحاب ابو بکر عمر عثمان علی میون سردار محمد ابن عبد اللہ علیہ صلوات اللہ تعالی و تسلیم تمس کت فردوس العالی حضرت تہ پتہ کپر کپر جہنم کنار پیٹ میان سردار جہنم کنار پیٹ پلس رات پلس رات یا رسول اللہ صلی اللہ علیہ وسلم یہ چین ربن فائنل حتمی فیصلہ کرو یت من تبدیلی ہیکہ گھ کہ کہین اخ آدم پہ قیامت کس دہس تین ان وول نیک کیو بد انسان یمس نا کم پہ پک جہنم کے نار پہ پلس رات کشیر پہ لکچار بوزمت سہ مستوال کھوت تون تو شمشیر داری کھوت اور یہ حد فیصد صحیح یہ کتن کتن یہ جہنم کس گلس پہ جہنم کس گلس پہ میون سردار نبی مختار صلی اللہ علیہ وسلم یہ امہ پہ پکن نا تم کت پہ پکن فرم رسول کریم صلی اللہ علیہ وسلم اڑ آسن وزمل گسان سہ کتس کال مکل وزمل نا لائٹنگ یل گسان سہ کتس کال روزان سہ فرم اتھے پہ یور کھس یور نیر انسان یت انداز آس تک رود دنیا اڑ گڑ سوار سند پہ گڑ دون دون زن آ گڑ دائت پار کر پہ تیت پہ تک گڑ تل کی گڑ سوار سند پہ کیا دو دو کر اور اڑ تم تی سبحان اللہ موسیٰ علیہ الصلوۃ والسلام سأل موسیٰ عبد الله بن عباس کرن بیان سأل موسیٰ ربہ ما ادنا مقاما ما ادنا مقام اهل الجنه جنتس مز کو سر کو وشر ٹھکان مطلب ادنا سر کو لوسٹ ٹھکان جنتس مز کیا کیا پر رسول کریم صلی اللہ علیہ وسلم صحیح مسلم شروع ہے رجل يمشي مره ويكبو مره وتسفعه النار مره شخص اقاز جہنم کی ہمی پولیس رات پیش پک یمشی مرہ مزا سود پک و یکبو مرہ مزا اس پتھری مل لائن ات کو گس بون مگر گسن چھن مطلب بچن چھ و تسفعه النار مرہ فرمو تھاپڑ اس جہنم نار لمبک بتس لگ دزن اور دزن دزن کت وات فیضا جا وزہ نس کت جن فیضا جا وزہ تجاوز کرن قالت قال لجهنم تبارك الذي نجاني نجاك ام بچ کو گونی متوجہ گس دل گلی یکون موت چن سو مشقت سان پار کر ام بچ کو گون وشن اوکن جہنم اس ام بچ جہنم اس کو تبارك الذي نجاني منك بابرکت چھس رب یم بہ چنش نجات وقد آتانی اللہ ما لم یوت الاولون والآخرون دپن تہ دیت مے اللہ تعالی ان اولین آخرین منز کنسی چن دیت تیا مرحلہ امس کیا باسی جہنم پولیس رات پار کیا دبی یوت فضل نمبر اک مے پٹھ کو ربن یوت فضل چھ نام اولین امس گژھن انبیاء رسول سوری شہدا صادقین سوری گژھن مشن یہ دپن یوت اک نمبر فضل مے پٹھ کو ربن مے ہیت وچا دروی زمین منز کا شخص حالا یہ کیا اس نت آخری شخص جلد از داخل گسل آخری شکل ایمان والو ام بچ جھوٹ واقعہ یہ سے جو ٹائم تھا بیان کر سکیں قص کا ون لوگ میں چھ برا تو ایت بکری تصور ابو بکر صدیق کی جنت کا سوچ نہ عمر عثمان کی جنت ہے الحمدللہ تمن کا پر جنت کا کہاں بیک ڈور سے جنت دست کا جنت سے اکی وا سک پر سچ پولیس رات پیٹ کی نہ تو کریو پرنت میون تصور التائت میں اس پولیس رات پیٹ گس کس حالت ہے اس میں
کس حالت آسہ یل بہ پنس رزقس کن دم نظر جسم کھوتمت حرام پلو لگت حرام پوسن مین اچھ دہس 99.9% مکریار یوت یہ وچن قرآن کتاب رت یعنی نیچر یہ وچن مکریار یوت مین کن 99.9% کیا بوزن مکریار یوت بوزن غیبت بوزن میانی زی چن پی اسلام تو درود مبارک شریف کیا گو صلوات و سلام پنس سردارس پہ پڑے یہ رب سن ذکر اندر سبحان اللہ امس صرف لکھ وچم تھوکہ وچم امس صرف بد کلمی وچم غیبت وچم وگو ٹٹن وچمت میون جسم چن زی لگمت دینس بکار بلکہ مجھے ہمیشہ مکری کامل خطر پر زو وقف کرمت قیامت کی دور کیا دمو بہت تیر رب سبحان اللہ اور آخری ہے کلام نبی پاک صلی اللہ علیہ وسلم حدیث فرمو و حیاتک قبل موت اے دنیا کے انسان وین گئی فراغ زی تو اس میں انسان وین گئی جوانی تو اس میں انسان وین گو امیر آسن تو تم میں انسان یہ جو امیر اس کو کوتا خرچہ ہوا رہا تھا مگر اس فقیر آج ایک انسان خرچہ ہے مثال وین جی تی گو تی دیو سوری کے سر وین چھ دب رسول اللہ صلی اللہ علیہ وسلم پانی زندگی چھ ونچ بکا تو تو بچنے ون زندگی وین جی گو تی گو سوری مشرے کی چن پھیک قل یا عبادی الذین اسرفوا علی انفسهم لا تقنطوا من رحمت اللہ یا رسول اللہ صلی اللہ علیہ وسلم یمن میں بندن ون ہاں کمن بندن مین جی کچن الذین اسرفوا علی انفسهم یمو میانو بندو مزز پنن پان پٹھ یمو ظلم چکے شرک کر کے کفر کر کے جودو گری کر کے نفاق کت کر کے اپوز ون ون وغیرہ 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 مقرار کر کے پنن دنیا کی عزت کماون خاطر لا تقنطوا من رحمت اللہ تلسا مگیسو نا امید اللہ تعالی سے رحمت لا تقنطوا من رحمت اللہ ان الله يغفر الذنوب جميعا الله تبارك وتعالى سالني كون هنكر چینس شرابس چینس کذبس چینس شرکس چینس والدین سے بے حرمتی کرتا ہوں لکھتا ہے وہیں گی دی چگو یہ انہیں چیز یہ پڑھ رہے ہیں یہ انہیں دماغ لینے کی ہیں سکر ربز بڑھ کے توبت نسوح ربز دب ربا وہیں کرنے بے ریپیٹ کی انہو هو الغفور الرحیم رب چھ دبن بے شک چھ اللہ تعالی مغفرت کرن وول رحم کر رحم مگر ایک شرط اس اگر حقوق العباد پونس ٹین کے لحاظ ایسا نہ کرن سکھوں تات اگر خبر کو تھا کہ ود ود کرو نا سو چھ نگسن ود ود سی یا دعا کرن سی توب سی قبول تات کیا چھ کرو سو توب کیا چھ حق ولس کریو قولن حق ادا پت منگی رب اس مے رب اس مے تاری تباہ تو برباد کر ونی تا تم آوری رس مزن مگر رب ون کرو ایمی پریشانی دور اور بے شک اللہ تعالی اسی توہی تم پریشانی دور اور ون چھ نہ توہی تم زندگی ون چھ حیات چاہے بہ کت کڑ بیمار مز مبتلا چھ چاہے بہ کت انداز اس مز بس صحت کی لحاظ نا خیر وغیرہ وغیرہ مگر شاہ تل چھ قسم اسو ایک دم بس ایک دم مجید نبی اس مز شیخ صاحب جیسے جزاہ اللہ خیر یار پر روزن نس ماشاءاللہ مدینہ اس مز اسلام پرن سن جچو اندر تم جزاہ اللہ خیر میں ایک دم ویل چیئر پر شخص اک پکڑاون تمس لیڈی اس پکڑاون ویل چیئر پر ایک اس نفر تمس نہ اس نڑی نہ اس تمس زنگ سوس کے بنا سو پان جسم یعنی کل ہوس مطلب نڑی کی اس پھیکے پر کی جم تسی پر کی اتیا اس مے ون مے دمس تمس حضرت مے ہتا امس اوس بچار ام کو مرنی بہتر اچھنا بنی کشیر پر رہ میں بیکل اس مگر حضرت تو سمجھ دبن زہی اوس تو مرن بہتر یہ ہوچ اوس مرن کھت بہتر کیا جو توب ہے نڑی تے زنگ اس مو چھ توب خاطر ضروری ما ہے دبن اگر یہ مودمت آسا نہ اس کھیل آسا ختم دبن اگر یہ خبر کو تے خراب آسا امس چھ نڑی امس اگر نسب یڑ تے آسا نہ چھٹ اگر امس اخ حصہ تے آسا الگ کرتا مگر زندہ آسا تیل تے گئی رب بڑھ کے توبہ تن سوہ کرے سدنی گرہنے کے رب دروازہ معافی ہانے اگر یہ مر انسان پریشان تباہ گو کی نک نک عقل جس کا بن سمجھو نس بے شک
اور تُہۍ تہِ وٕچھنا وٕنہِ زِندٕ کِہیٖنۍ روو نہٕ کِہیٖنۍ وٕنۍ کہِ پٮ۪ٹھ کٔرِو تُہۍ توبہٕ توبہٕ تہٕ نصوٗحا بہٕ تہِ کَرٕ تۄہہِ سۭتۍ مطلب یہِ مُسمم اِرادٕ اِنشاء اللہ اَسہِ منٛز کانٛہہ لۄکُٹ چھا بوٚڑ چھا مٔزوٗر چھا گورمٮ۪نٛٹ اٮ۪مپلاے چھا پرٛایویٹ وٹ اٮ۪وَر کیٛاہ چھُ کَران سِتھ کٔرِتھ مقال کَرو زٮ۪و کَرو پٔزِس پٮ۪ٹھ مبنی تھاوُن اور پَنُن رِزِق کیٛاہ کَرو حلال پٲٹھۍ اور أزکہِ پٮ۪ٹھ کَرو اِنشاء اللہ رۄب سٕنٛدِس دربارَس منٛز توبہٕ تہٕ نصوٗحا کہِ رُبا یِم تہِ أسۍ بُرٕ کامہِ چھِ کَران خاص کَر شِرک کُفُر نِفاق یِمو سۭتۍ بہٕ دِن نِش نٮ۪بر چھُس نیران وٕنکہِ پٮ۪ٹھ کَرو مُسمم اِرادٕ رُبا یہِ وۄنۍ وٕنیُک تام رُبا تَتھ بخش اور ضروٗر بخشہِ اللہ سبحانہ تعالیٰ اللہ تعالیٰ دِیِن تۄہہِ تہٕ مےٚ دیٖنہِ ایٖمانَس نزدیٖک گژھُن توفیٖق قرآنہِ مجیٖد دِیِن تۄہہِ تہِ مےٚ پَرنُک توفیٖق دیٖنہِ دیٖنُک علم ہیٚچھنُک دِیِن اللہ سبحانہ تعالیٰ تۄہہِ مےٚ توفیٖق اور یِم حقوٗق تۄہہِ تہٕ مےٚ تباہ چھِ کٔرمٕتۍ لوٗکَن ہٕنٛدۍ تِہِنٛدۍ تِم حقوٗق دِیِن اَسہِ واپَس تِمَن عطا کَرُن توفیٖق رُبا ییٚلہِ مےٚ تہٕ اَسہِ نِیِو اَسہِ نیٖزیو با ایٖمان رُبا کلمتُ شہادت تھٲیزیو علی لسان رُبا یِم یَتھ محلَس اَندَر بٮ۪مار چھِ تِمَن شِفا یِم مجلِسہِ اَندَر بٮ۪مار تِمَن شِفا رُبا یِم یَتھ علاقَس اَندَر مُسلمان ٲسۍ گُزریمٕتۍ چھِ رُبا تِمَن کَرُکھ مغفوٗر مرحوٗم رُبا یِم سٲنۍ مالہِ چھِ مٲلۍ چھِ پَتہٕ مٲلۍ سٕنٛدِ لَنجہِ ہِنٛدۍ یِم تہِ اَفراد وٕنیُک تام گُزریمٕتۍ چھِ رُبا تِم مُسلمان ٲسۍ تِمَن کٔرِو سارنٕے مغفرت رُبا سانٮ۪ن ماجَن تہٕ سانٮ۪ن ماجَن ہٕنٛدٮ۪ن رِشتہٕ چٮ۪ن لَنجَن ہٕنٛدۍ یِم تہِ وٕنیُک تام مَستوٗرات مَرٕد گُزریمٕتۍ چھِ مُسلمان ٲسۍ رُبا تِمَن کٔرِو مغفرت رُبا مےٚ تہٕ اَسہِ تہِ کٔرۍزیو مغفرت رُبا مےٚ تہٕ اَسہِ تہِ کٔرۍزیو مغفرت رُبا اَسہِ دِیِو دیٖنَس نزدیٖک گژھُن توفیٖق رُبا دیٖنُک سُدھار کٔرِو اَسہِ عطا رُبا دُنیُک عزت و وقار کٔرِو اَسہِ عطا آخرتُک عزت و وقار کٔرِو اَسہِ عطا رۄب یا رۄب محمد صلی اللہ علیہ وآلہ وسلمن ہُنٛد حوضِ کوثرٕچ ترٛیش کٔرۍزیو اَسہِ نصیٖبَس میدانہِ محشرَس منٛز یا رۄب أمسٕے پایہِ بٔڑِس تہِ شانہٕ بٔڑِس پیغمبر محمد صلی اللہ علیہ وآلہ وسلمن ہٕنٛز شفاقت تہٕ رفاقت کٔرۍزیو مےٚ تہٕ اَسہِ سانٮ۪ن والدینَن سانٮ۪ن بَچَن سانٮ۪ن رِشتہٕ دارَن سان نصیٖبَس میدانہِ محشرَس منٛز یا رۄب أمسٕے محمد صلی اللہ علیہ وسلمن ہُنٛد سُفٲرِش شِفاعت تھٲیزیو مےٚ تہٕ اَسہِ نصیٖبَس رُبا جنتَس اَندَر تھٲیزیو فِردوس العلیٰس اَندَر أمسٕے نبی کریٖم صلی اللہ علیہ وسلم سٕنٛدِس شفاقتَس رفاقتَس اَندَر تٔمۍ سٕنٛدِ ہمساے گٔری اَندَر تھٲیزیو رُبا پَنُن دیٖدار کٔرۍزیو نصیٖبَس رُبا پَنُن دیٖدار کٔرۍزیو نصیٖبَس رُبا یِم اَسہِ منٛز بٮ۪مار تِمَن شِفا رُبا یِم اَسہِ اَندَر بِہٲیہِ ہِدایت چھِ رُبا تِمَن کٔر ہِدایت رُبا یَتھ پوٗرٕ أکِن گٲمِس دِتھ توحیٖدُک نِظام رُبا یِمَن دِتھ توحیٖدَس پٮ۪ٹھ توحیٖدُک ذہن کوٚرُکھ پٲدٕ رُبا شِرک کٔرِو تہِ دوٗر رُبا سُنتُک عمل سُنتَس پٮ۪ٹھ عمل کٔرِو توفیٖق رُبا بِداتو خرافات کٔرِو تہِ دوٗر رُبا یِم مُختلِف فِتن چھِ اَسہِ اُمَتَس اَندَر دٲخٕل گٔمٕتۍ یَتھ منٛز اِنکارِ حدیٖث فِطرے اِنکارِ حدیٖث چھِ رُبا تِمَن مُسلمانَن دِ اِسلام کِس صحیح رُحَس پٮ۪ٹھ عمل کَرنُک توفیٖق رُبا اَسہِ تھاوو منہجُ سلف صالحیٖنَن سۭتۍ اور واریاہ لُکَن چھِ بازوقت یِم منہجُ سلف صالحیٖن بوٗزِتھ باسان چھِ کیٛاہ تام نوٚوُے قٕصہ منہج چھُ مُراد نہجہِ یَتھ نہجہِ پٮ۪ٹھ اِنسان پَکان چھُ اور سلف صالح چھِ سلف چھُ وَنان مُراد یِم اَسہِ برونٛہہ گُزرے اور صالح گوٚو مُراد یِم گُزرَن وٲلۍ ٲسۍ مگر صالح ٲسۍ مانا گوٚو تِم ٲسۍ کَتھ طٔریٖقَس پٮ۪ٹھ میٲنِس سردار محمد صلی اللہ علیہ وسلم سٕنٛدِس طٔریٖقَس پٮ۪ٹھ گۄڈنِکی درجہِ کٕم چھِ تِم یِوان صحابت الکبار تابعون تبع تابعین بلکہِ آز ٲدۍ تانۍ یُس بوٗز گُزریو یُس نہٕ اَسہِ زانُن کِہیٖنۍ یا یُس اَسہِ برونٛہہ گُزریو پَتہٕ اَگرے سُہ طٔریٖقے رسول اللہ صلی اللہ علیہ وسلم آسیو سُہ بَنیو سون سلف صالح أسۍ چھِ رۄبَس کُن یی کَران دُعا کہِ رُبا یُس رسول کریٖم صلی اللہ علیہ وسلمو دیٖن کوٚر بیان کٕمَن برونٛٹھ کَنۍ صحابَن برونٛٹھ کَنۍ ساروی کھۄتہٕ عقل منٛد سَمجدار عزت وٲلۍ با وقار اشخاص کٕم چھِ اُمَتَس اَندَر صحابت الکبار یِتھ پٲٹھۍ تِمو دیٖن سَمٕج رسول کریٖم صلی اللہ علیہ وسلم یُس مانا تِمو احادیٖثَن تہٕ قرآنَس سَمٕج رُبا سٲنۍ نہج تہِ اَسہِ اِختیار کَرُن توفیٖق یِم وقتی طور حدیٖثَس اِنکار سُنتَن اِنکار قرآن کٮ۪ن آیتَن پَنٕنۍ مانا کٔڑِتھ اِنکار چھِ کَران رُبا سا نہج کَر اَسہِ نِش دوٗر رُبا یِم اُمَتَس اَندَر تَمہِ قٕسمٕکۍ اَفراد چھِ گُمرٲہی کُن پھٔہلاوان لُکَن رُبا سا گُمرٲہی کَر اَسہِ نِش دوٗر رُبا اَسہِ تھاو تٔتھۍ طٔریٖقَس پٮ۪ٹھ یِتھ پٲٹھۍ ابوٗ بکر و عُمر عثمان و علی رسول کریٖم سٕنٛدِس وَننہٕ کِس طٔریٖقَس پٮ۪ٹھ ٲسۍ رُبا یَتھ پٮ۪ٹھ تُہۍ رٲے چھُو یِتھ پٲٹھۍ طٔریٖقہٕ ہیٚچھنو حضرت رسول کریٖم صلی اللہ علیہ وسلم رُبا تٔتھۍ پٮ۪ٹھ دِ اَسہِ توفیٖق روزنُک رُبا یُس ابوٗ حنیٖفہ اِمام شافعی مالِک تَمہِ برونٛہہ حنبل سُنٛد عقیٖدٕ اوس توحیٖد کہِ حظ تِمو بیان کوٚر رُبا سُے عقیٖدٕ تھاوو أسۍ برقرار یُس ابوٗ بکر و عُمر عثمان علی صٲبُن عقیٖدٕ اَسہِ ہوو رُبا سُے
دیس برقرار تھو توفیق ربا شرک و بدت کر اسی دور پریشانی کر دور ربا سود خوری کر دور کز بینی کر دور ربا سانین مالین ماجن دی سانی ذریعہ وقار سانین بینین کوڑین دی سانی ذریعہ وقار ربا سنس تجارت کر برکت مزور پیشن کر خیر ربا یم زمیندار تمن کر زراعت برکت ربا سانین گورنمنٹ ملازمن پرائیویٹ سیکٹر کن ملازمن ہر اکس کر اس کے حقس پہ ربا تمس کر برکت ہی برکت ربا یم اس مز بے روزگار تمن کر صالح سرت روزگار رزق عطا یم اس مز بانکاہ تمن دی نکاح پوچھر یم بے نکاح ربا تمن کر رت نکاح عطا یم کوڑی ول کوڑی ماجن کوڑی مالن پرد پوشی کوڑن سانین ہے ربا تمن کوڑن سانین سوز رت بول صالح بول ربا اس کر اسلام کس نظام اندر تبدیل ربا یتن کشیر اندر اسلام امن و امان پور دنیا اندر اسلام امن و امان قرآن مجید کرن بالا دستی تمش تھو اس پہ سارنی دنیا کن اقوام پہ ربا اسلام دی فتح نصرت آمین یا رب العالمین عباد اللہ رحمکم اللہ ان اللہ یامر بالعدل والاحسان و ایتاء ذی القربى و ینہا عن الفحشاء والمنکر والبغی یعظکم لعلکم تذکرون فاذکروا اللہ العظیم الجلیل یذکرکم واشکروا علی آلائه ونعمه یزدکم ولذکر اللہ اکبر واللہ یعلم ما تصنعون ما قلت صحیحا فمن اللہ وما اخطأت فمنی ومن الشیطان والسلام علیکم